لا خوف عليهم ولا هم يحزنون۔ أسۍ چھِ ہر نمازِ منٛز پران، اهدنا الصراط المستقيم۔ اے رب، اَسہِ ہاو سیوٚد وَتھ، صراط الذين أنعمت عليهم، تِہنٛز یِمن پٮ۪ٹھ چون انعام چھُ۔ پتہٕ کوٚر قرآن مجیدن پانے بیان، دوٚپُن، انعام وٲلۍ کم چھِ؟ من النبيين والصديقين والشهداء والصالحين۔ درجنوں آیتیں قرآن کی ہے، یِمن منٛز پروردگارن پنٕنٮ۪ن محبوب ترین بندن ہُنٛد تذکرٕ چھُ کوٚرمُت۔ اللہ رب العزت فرماوان، التائبون العابدون الحامدون السائحون الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر المؤمنين۔ اولیاء کاملینن ہُنٛد باب اکھ چھُ اسلامس اندر۔ یہِ چھُ تۄہہِ بُنیٲدی سمجھُن اور تۄہہِ چھُ اتھ پٮ۪ٹھ تھوڑا غور کرُن۔ اگر کانٛہہ ونہِ ؤلین ہٕنٛز چھنہٕ ضروٗرت یا ؤلین سۭتۍ رلنٕچ چھنہٕ ضروٗرت، یہِ شخص چھُ قرآن چن آیتن انکار کران۔ یہِ شخص چھُ عوامس تہٕ بیٚیہِ پانہٕ گمرٲہی کُن گژھان۔ اولیاء کاملینن ہُنٛد یوٚتامَتھ تعلق چھُ، اَسہِ چھُ حُکُم آمُت دِنہٕ بُنیٲدی پرنسپلن منٛز۔ قرآن چھُ پرنسپلز آف اسلام، یہِ گوٚژھ یاد تھاوُن۔ قرآن چھُ قانون اسلامُک۔ اللہ رب العزت فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، کھوژِو خدایس، وکونوا مع الصادقین، بیٚیہِ رل پٔزیارٮ۪ن سۭتۍ، بیٚیہِ رل میانٮ۪ن اولیاء کاملینن۔ یہِ چھُ غور کرُن مقام۔ لیکن بہٕ کرٕ کینٛہہ اوصاف بیان، ولی کُس گوٚو، اولیاء کِتھۍ چھِ آسان۔ اَسہِ چھُنہ آز واریاہو، چونکہ یہِ اسلام گوٚو واریاہو طریٖقو زد و کوب آو یتھ کرنہٕ۔ یہِ آو نہٕ اکی طرفہٕ ژٹنہٕ کینٛہہ، یہِ آو نہٕ اکی طرفہٕ تباہ۔ نہیں، نہیں۔ اسے اندر کے منافقین بھی کاٹ رہے ہیں اور باہر کے غدار اور دشمنان دین بھی کاٹ رہے ہیں۔ اولیاء کُس گوٚو؟ اگر یہِ تُہۍ رحیم صٲب چھُ، سید عبدالرزاق صٲب چھُ، یا دیگر اولیاء چھِ، اولیاء کیُتھ چھُ آسان؟ ولی کیُتھ چھُ آسان؟ اگر مولانا امجدی تۄہہِ ونہِ ولی کیُتھ چھُ آسان، یہِ ترٲیِو تُہۍ پتھرٕے۔ اگر خواجہ اجمیری ونہِ ولی کیُتھ چھُ آسان، یہِ ترٛاوو پتھرٕے، ییٚلہِ زن کہِ حجت چھُ مانُن۔ اگر صحابی ونہِ ولی کُس گوٚو، یہِ ترٛاوو پتھرٕے۔ لیکن ییٚلہِ قرآن پانہٕ ونہِ ولی کُس گوٚو، اتھ کتھِ چھُنہٕ انکار، اتھ ما چھُ انکار؟ تۄہہِ چھِوا بوزان سٲری؟ نرِ کٔرِوا نٮ۪بر اکہِ لٹہِ؟ اللہ تعالیٰ کٔرِو یٲری، تلہ نرِ کٔرِو سٲری نٮ۪بر۔ وٕچھِو، بہٕ اوسُس کۄکر ناگ پٮ۪ٹھ۔ تہٕ ییٚلہِ نہٕ أسۍ ییٚتٮ۪ن وۄنۍ بوزو تہِ کینٛہہ، تہٕ تیٚلہِ چھُنہٕ میانہِ یِنُک فٲیدٕ تہِ کٕہٕنۍ۔ ہاں؟ کٔرِو نرِ سٲری نٮ۪بر، اللہ تعالیٰ کٔرِو یٲری۔ ؤنِو اکہِ لٹہِ یا رسول اللہ۔ محبتن ؤنِو۔ بیٚیہِ اکہِ لٹہِ ؤنِو۔ اللہ رب العزت پانہٕ، اکھ گٔے ؤلین ہٕنٛز عظمت، سۄ تہِ کٔرٕن قرآنس منٛز بیان۔ ؤلین ہُنٛد شان، سُہ تہِ کوٚرُن بیان۔ ؤلین ہُنٛد مقام، ولی کیُتھ چھُ آسان، یہِ تہِ کوٚرُن بیان۔ اللہ رب العزت سورہ توبہس منٛز فرماوان، دپان، التائبون العابدون الحامدون السائحون، یِم میٲنۍ اولیاء چھِ، التائبون، یِہٕنٛز گۄڈٕنِچی علامت تہٕ گۄڈٕنیُکُے صفت چھُ، یِم چھِ توبہٕ کرن وٲلۍ آسان۔ بہٕ کرٕ یِمنٕے چیٖزن پٮ۪ٹھ تۄہہِ سۭتۍ گفتگو۔ التائبون العابدون، اکھ کیٛاہ چھِ آسان یِم؟ توبہٕ کرن وٲلۍ۔ وٕچھِو قرآن سمجھزیو، قرآن تھٲیزیو یاد۔ سورہ توبہ، اللہ رب العزت فرماوان، التائبون، یِم میٲنۍ اولیاء چھِ آسان، یِہُنٛد بوٚڑ صفت چھُ، یِم چھِ توبہٕ کرن وٲلۍ آسان۔ التائبون الحامدون، توبہٕ یوت کرن وٲلۍ چھِنہٕ آسان یِم کینٛہہ، یِم چھِ میٲنۍ عبادت کرن وٲلۍ تہِ آسان۔ التائبون العابدون الحامدون السائحون۔ اکھ چھِ عبادت کرن وٲلۍ تہِ آسان، بیٚیہِ چھِ روزٕ تھاون وٲلۍ تہِ آسان۔ بیٚیہِ چھِ والراکعون الساجدون، بیٚیہِ چھِ یِم رکوع تہٕ سجود کرن وٲلۍ آسان۔ وۄنۍ تھٲیزیو خیال کہِ اولیاء کُس چھُ آسان اور ہم کن کو اولیاء مان رہے ہیں۔ مےٚ دیٖزیو معٲفی۔ التائبون العابدون الحامدون، بیٚیہِ چھِ یِم رۄب سُنٛد حمد آسان بیان کران۔ السائحون الراکعون، اکھ چھُ روزدر آسان، بیٚیہِ چھُ رکوعن تہٕ سجودن منٛز۔ والساجدون الآمرون بالمعروف، اکھ چھُ رکوعن تہٕ سجودن منٛز یِم گُزاران پنٕنۍ زندگی، مگر أتھی چھِنہٕ یِم اختتام کران کینٛہہ۔ الآمرون بالمعروف، اکھ چھِ یِم لوٗکن نیکی ہُنٛد حُکم دِوان۔ الآمرون بالمعروف والناہون عن المنکر، بیٚیہِ چھُ لوٗکن بُرٲیو نِش۔ والحافظون لحدود اللہ، یِم چھِنہٕ أتی رُکان کینٛہہ، یِم چھِ رۄب سٕنٛدٮ۪ن سرحدن تہٕ رۄب سٕنٛدٮ۪ن حدوٗدن تہِ حفاظت کران۔ اللہ رب العزت فرمان، وبشر المؤمنین، اے نبی، دِ یِمن لوٗکن وۄنۍ بشارت، دِ یِمن لوٗکن بشارت جنتٕچ۔ وبشر المؤمنین، وۄنۍ دِ یِمن لوٗکن بشارت کمِچ؟ اللہ رب العزت فرمان، دوٚپُن، یُس ولی چھُ آسان، التائبون، یہِ کیٛاہ چھُ آسان؟ لولہٕ، لولہٕ۔ یہِ کیٛاہ چھُ آسان؟ اَسہِ چھِنہ مُختٔلِف طریٖقو ولی مٲنۍ، ہاں؟ مےٚ دیٖزیو معٲفی اَتھ کَتھِ۔ یُس یار نہٕ باہوش، اَکھ گوٚو بے ہوش۔ اَتھن یہِ کَتھ رٔٹۍزیو ضروٗری وضاحتن۔ زٕ شخص چھِ، اَکھ چھُ بے ہوش، بیٛاکھ چھُ باہوش۔ بے ہوش اگر سُہ نمازن پٮ۪ٹھ اوس، بے ہوش اگر سُہ روزن پٮ۪ٹھ اوس، بے ہوش اگر سُہ دیٖن پالنس پٮ۪ٹھ اوس، مگر ییٚلہِ مُریٖد آو تہٕ نیاز روٚٹنس برابر، کہنٕے ٲسٕن 1100، زٲنۍ زیو، یہِ چھُ اسلامُک غدار، یہِ چھُ نبی صٲبُن غدار، یہِ چھُ اسلامس دھوکہٕ دِوان۔ لیکن اگر سُہ دُنیٲوی حوالہٕ تہِ بے ہوش اوس، دینی حوالہٕ تہِ بے ہوش اوس، اسے اسلام میں جگہ ہے، اسے مجذوب کا لقب دیا گیا ہے۔ بیٛاکھ گوٚو یُس باہوش آسہِ، باشریعت آسہِ، اسلام کٮ۪ن اصوٗلن، قواعدن، ضوابطن پٮ۪ٹھ آسہِ عمل کران، اسے اللہ کا ولی کہا جائے گا۔ لیکن یِم قرآنن صفات چھِ ولی سٕنٛدۍ بیان کٔرمٕتۍ، التائبون، یہِ کیٛاہ چھُ آسان؟ نہ، لولہٕ، لولہٕ۔ یہِ چھُ وۄنۍ تۄہہِ یاد تھاوُن۔ التائبون، یہِ کیٛاہ چھُ آسان کرن وول؟ اَکھ گٔے نا أسۍ، أسۍ تہِ چھِ توبہٕ کران۔ ہاں؟ سبحان اللہ۔ تُہۍ بوٗزِو الگ اکھ شانِ اولیاء۔ بہٕ کرٕ کوٗشِش انشاءاللہ۔ اور مےٚ باسان، یہِ چھُ گۄڈٕنیُک فردِ بشر یُس اتھ آیتس موضوع سخن چھُ بناوان اولیاء کاملین ہٕنٛدِ خٲطرٕ۔ لیکن تُہنٛدِ لولہٕ تہٕ محبت۔ أسۍ تہِ چھِ توبہٕ کران۔ رسول اللہ، نبی پاک تہِ اوس توبہٕ کران۔ ییٚلہِ زن کہِ بخاری مسلم چھِ روایت، حضورو فرمو، صلی اللہ علیہ وسلم، بہٕ چھُس 72 لٹہِ دۄہس توبہٕ کران، یا 70 لٹہِ دۄہس توبہٕ کران۔ مگر سُہ توبہٕ کمہِ خٲطرٕ اوس؟ اسہِ تعلیٖم دِنہٕ خٲطرٕ، اسہِ ہیٚچھناونہٕ خٲطرٕ۔ بیٛاکھ گٔے سٲنۍ توبہٕ۔ بندو میں اور اولیاء میں بڑا فرق ہے۔ اسہِ کوٚر اوترٕ رٲتۍ راتس شب روٗدۍ أسۍ توبہٕ کران۔ ہاں، ییٚلہِ میٲنۍ أمۍ دُکاندار صٲبن توبہٕ کوٚر روتلہِ، صبح گوٚو، بیٚیہِ دِژ رٲتۍ راتس اوس وَدُن ہٮ۪وان۔ او، أمۍ تھوٚو نہٕ پانس پرٕ کِہیٖنۍ وَدان وَدان۔ ہاں، یا میٲنۍ جوانن، یا مےٚ۔ رٲتۍ راتس کوٚر اَسہِ توبہٕ، لیکن ییٚلہِ صُبحن دُکانس پٮ۪ٹھ بیٚیہِ کھڑا گٔے، بیٚیہِ دیُت 400 ہُنٛد چایہِ کِلوٗ 500۔ ہاں، یہِ جیٚمہِ 300، سُہ دیُت 800۔ وۄنۍ کتھ لوٚگ یہِ توبہٕ؟ بولو۔ رٲتۍ راتس اوس میون جوان بیدار پننٮ۪ن گُناہن معٲفی منٛگان، لیکن صبح پھوٚل، یہِ گوٚو بیٚیہِ گُناہن منٛز گرفتار۔ اور پھر ہمارا المیہ ہے، میانیو ٹاٹھیو، یِمن گوٚبرٮ۪ن جوانن چھُس بہٕ گُزٲرِش۔ پتہٕ چھُ سون المیہ۔ أسۍ ییٚلہِ توبہٕ کرو نا، أسۍ چھِ دپان، ییٚلہِ گۄناہ کرو، تیٚلہِ کرو۔ ہاے ہاے۔ ییٚلہِ گۄناہ کرو۔ اور ماشاء اللہ، یتھ زمانس منٛز چھُنہٕ کانٛہہ گۄنہگار تہٕ کٕہٕنۍ، الا ماشاء اللہ۔ ییٚتہِ ما چھُ کانٛہہ گۄنہگار پانس سمجھان؟ او، أمِس نہٕ دُنہٕ ساتٕچ پتہ تہِ چھِ آسان، سُہ چھُ دپان، داوودی صٲب کوٚت گوٚو؟ سُہ تہِ دَپہِ حامی صٲب کُس گوٚو یا کانٛہہ تہِ عالم۔ ییٚتہِ ما چھُ گُنہہ گار کٕہٕنۍ؟ ییٚتہِ چھِ سٲری نیکوکار ماشاءاللہ۔ ہاں، ییٚمِس نہٕ طہارت تہِ تَگہِ کَرٕنۍ، سُہ تہِ دَپہِ، ہاں، یہِ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو۔ سٲنۍ ہٹ دھرمی وٕچھِو۔ أسۍ ییٚلہِ توبہٕ کرنہٕ خٲطرٕ نیرو نا، أسۍ دَپو، اَدٕ وۄنۍ ییٚلہِ گۄناہ کرو، تیٚلہِ کرو۔ اَسہِ کُس گۄناہ گوٚو، أسۍ کرو توبہٕ؟ لیکن رۄب سٕنٛدۍ اولیاء، اب دیکھیے فرق کتنا ہے۔ قرآن کیٛازِ چھُ یِمن پتہٕ پتہٕ پکنُک حکم دِوان؟ یہ عام بندے نہیں ہوتے ہیں۔ میانیو گوبریو، میانیو ٹاٹھیو، اولیاء ایک باب ہے اسلام میں جو صبح قیامت تک جاری رہے گا۔ دنیا فنا ہو سکتی ہے، لیکن باب اولیاء کبھی ختم نہیں ہو سکتا۔ اس بات کو آپ یاد رکھیں۔ اور ان سے دور ہونا بھی ایک بہت بڑی گمراہی ہے۔ أسۍ چھِنہٕ پھٕٹنہٕ خٲطرٕ تیارٕے۔ أسۍ دَپو، ییٚلہِ گۄناہ کرو، تیٚلہِ کرو۔ لیکن رۄب سٕنٛدۍ اولیاء چھِ تِتھۍ آسان۔ رۄب دَپان، تِہُنٛد گۄڈٕنیُکُے صفت کیٛاہ چھُ آسان؟ التائبون۔ یہ توبہ کرنے والے ہوتے ہیں، مگر کُس توبہٕ؟ گۄناہ چھُنہٕ کٕہٕنۍ کران، لیکن توتہِ آسان رٲتۍ راتس توبہٕ کران۔ ہاے ہاے، امام احمد بن حنبل رحمت اللہ تعالیٰ علیہ پیوٚم یاد۔ یِم فرماوان، دوٚپُن، بہٕ چھُس اَکہِ دۄہ اکھ غلام مٔلۍ ہٮ۪نہٕ خٲطرٕ گژھان منڈی منٛز۔ ییٚلہِ غلام اوٚنُم مٔلۍ، مےٚ ووٚن أمِس غلامس، مےٚ دوٚپمَس، "گوٚبرِ، موٚزوٗرۍ کیٛاہ ہٮ۪کھ؟" دوٚپنَس، "اے امام احمد بن حنبل، یُس غلام آسہِ، تٔمِس چھَنہٕ موٚزوٗرۍ ہٕنٛز ضروٗرت۔" مےٚ دوٚپمَس، "کھٮ۪کھ چٮ۪کھ کیٛاہ؟" دوٚپنَس، "یُس غلام آسہِ، تٔمِس چھُنہٕ ڈِمانڈ کرنٕچ ضروٗرتھٕے۔" میانیو گوٚبریو، توجہ تھٲیزیو۔ دوٚپنَس، "اچھا، مےٚ چھُ یہِ مکان، یہِ چھُ بیٛاکھ کمرٕ یَتھ مکانَس منٛز، یہِ الگ مکانَس منٛز، کُس کمرٕ رَٹَکھ ژٕ؟" دوٚپنَس، "اے امام، غلامَس چھُنہٕ کانٛہہ ٹھِکانہٕ آسنٕے۔ مےٚ چھُ اَکُے شرط، بہٕ کَرٕ چٲنۍ غلٲمی عمر بھر، مگر مےٚ چھُ اَکُے شرط۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بہٕ ہٮ۪کہٕ چٲنۍ کٲم صرف دۄہلہِ کٔرِتھ، روتلہِ کَرَے بہٕ پنٛنِس رۄبہٕ سٕنٛز عبادت۔ دۄہلہِ کَرٕ بہٕ چٲنۍ خدمت، مگر روتلہِ کَرٕ بہٕ۔" امام احمد بن حنبل فرمان، دوٚپُن، بہٕ گوس خۄش، ترٛوو یہِ مےٚ یہِ سایڈس۔ اکھ دۄہا گوٚو، مےٚ پیوٚو یہِ خیال، أمۍ غلامن کیٛازِ مۄنگ مےٚ روتلہِ عبادت کرنس اجازت؟ دوٚپُن، بہٕ ووٚتھُس تہجد پرنہٕ خٲطرٕ، بہٕ درٛاوُس امہِ کمرٕ کِنۍ۔ یہِ غلام وُچھ مےٚ ییٚمہِ آیہِ بِہِتھ۔ یہِ دَپان، خۄدایہِ، مےٚ دِ معٲفی۔ اے رب، مےٚ دِ معٲفی۔ اے رب، مےٚ دِ معٲفی۔ اب دیکھیں، میانیو گوٚبریو، معٲفی کتھ پٮ۪ٹھ چھُ منٛگان؟ گۄناہ چھُنہٕ کران کینٛہہ، معٲفی چھُ یتھ کتھِ پٮ۪ٹھ منٛگان، اے رب، بہٕ چھُس ہٮ۪کان چٲنۍ عبادت صرف دۄہس کٔرِتھ۔ ہاے ہاے، بہٕ چھُس ہٮ۪کان چٲنۍ عبادت صرف راتس کٔرِتھ۔ دۄہلہِ چھُم نہٕ یِوان چٲنِس عبادتس ٹایم کینٛہہ۔ فرض چھُ ادا کران، سنت چھُ ادا کران، لیکن یُس ایکسٹرا ولی عبادت چھُ کران، اتھ چھُنہٕ ٹایم میلان۔ اے رب، دۄہس چھُس چٲنِس ولی سٕنٛدِس خدمتس منٛز آسان، یعنی امام احمد بن حنبل سٕنٛدِس خدمتس منٛز آسان۔ اے رب، مےٚ دِ معٲفی، مےٚ کٔرۍ زِ معاف، کیازِ کہِ بہٕ چھُسے نہٕ ہٮ۪کان دۄہس چٲنۍ عبادت کٔرِتھ کینٛہہ۔ امام احمد بن حنبل فرماوان، دپان، مےٚ دیُت دروازس دستک، یہِ گوٚو کھڑا، مےٚ سۭتۍ درٛاو مسجد منٛز۔ ییٚلہِ گٔے، ییٚتہِ چھُ پیٖر، یہِ چھُ رٮ۪تہٕ وادن گامس منٛز آسان، أمِس چھُنہٕ اکھ ٹایم تہِ مسجد منٛز پھلان بِچارس۔ یہِ چھُنہٕ اکہِ ٹایمہٕ خٲطرٕ تہِ مسجد منٛز گژھنہٕ خٲطرٕ تیار۔ امام احمد بن حنبل فرماوان، دپان، یہِ درٛاو مےٚ سۭتۍ کوٚت؟ لولہٕ۔ دپان، ییٚلہِ مسجد منٛز درٛاو، ییٚلہِ صبح فجر مۄکلوو پٔرِتھ، مےٚ دوٚپ أمِس غلامس، مےٚ دوٚپمس، اے غلام، گژھ ژٕ کوٚرمکھ مےٚ آزاد۔ گژھ ژٕ کوٚرمکھ مےٚ آزاد۔ اگر ژٕ مےٚ نِش بیٚہکھ، بہٕ دِمے ژےٚ کھیوٚن چیوٚن، مکان تہِ سٲلِم، مگر ژٕ کوٚرُکھ مےٚ آزاد۔ وۄنۍ ژےٚ مرضی چھے مےٚ سۭتۍ بیٚہہ یا نیر۔ دپان، یہِ غلام گوٚو ودان ودان کھڑا۔ دوٚپنس، اے امام، کیازِ؟ مےٚ گٔیہِ غلطی کانٛہہ؟ ہاے ہاے، گوٚبریو، اب دیکھیں التائبون۔ أسۍ کرو تیٚلہِ توبہٕ سۭتۍ اگر توفیق میلیو۔ ہاں؟ ییٚلہِ خیال گوٚو، ییٚلہِ گُمان گوٚو۔ لیکن میانیو گوٚبریو تھٲیزیو یاد، رب کی پکڑ بڑی مضبوط ہوتی ہے۔ إن بطش ربك لشديد۔ ییٚلہِ سُہ رٹنس پٮ۪ٹھ چھُ یِوان، پھر وہ چھوڑتا نہیں۔ حضورو فرمو، صلی اللہ، فرمووُکھ، خوشی منٛز ٲسِو دعا منٛگان، مصیبتس منٛز پیٚیِو نہٕ دعا منٛگنٕچ ضروٗرت کینٛہہ۔ لیکن ہمارے یہاں بدقسمتی ہے، أسۍ اکھ چھِنہٕ خوشی منٛز تہِ منٛگنٕے، پتہٕ ییٚلہِ مصیبت تہِ یی نا، تیٚلہِ تہِ چھِ آسان أسۍ تٔمِس ٹھیکہٕ در سٕنٛدۍ پٲٹھۍ ہیوٚر کُن وٕچھان، أمِس آیہِ سُہ بٕے وۄنۍ نظرِ۔ ہاں؟ ہاے ہاے۔ التائبون، ہم گناہ کر کے بھی توبہ کرنے کی جسارت نہیں کرتے، لیکن یہ رب چھُنا رٹان، پھر بڑا مشکل ہوتا ہے۔ إن بطش ربك لشديد۔ حضرت حبیب عجمی، پٔرِو رحمت اللہ علیہ، محفل اولیاء چھِ، اس لیے گژھِ یِہُنٛد اکثر ذکر رحمت اللہ تعالیٰ علیہ۔ تھٲیِو تُہۍ سٲری بر زبان۔ حبیب عجمی، سٲری پٔرِو، بیٚیہِ پٔرِو۔ یِم ٲسۍ سوٗدُک باپار کران۔ کمیُک؟ خیال تھٲیزیو، کمیُک؟ التائبون، ہم بھی توبہ کرتے ہیں، یہ لوگ بھی توبہ کرتے ہیں۔ ہم گناہ کریں تب توبہ کرتے ہیں، لیکن یہ لوگ گناہوں کے بغیر توبہ کرتے ہیں۔ حبیب عجمی رحمت اللہ تعالیٰ علیہ، یِم ٲسۍ سوٗدُک باپار کران۔ کمیُک؟ وۄنۍ بدلووُکھ نا یتھ دورس منٛز سوٗدس تہِ ناوٕے۔ وۄنۍ تھووُس ناو پرافٹ۔ ہاں؟ یہِ تھووُس ہا۔ ؤنِو سٲری۔ وۄنۍ چھُ آسان دُکاندارس مال ہٮ۪نہٕ، یہِ چھُ أمِس دَپان، "اَتھ کوٗتاہ چھُ یہِ؟" پتہٕ ییٚلہِ أمِس وَنو نا، سوٗد ہٮ۪وان وٲلِس ییٚلہِ وَنو، "ہتا یارٕ، یہِ کیٛاہ چھُکھ کران؟ نبی پاکو فرمو، سوٗد ہٮ۪وان وول 1 رۄپے، 1 رۄپیہِ چھُ أمِس تیُتھُے گۄناہ، یُتھ أکِس اِنسانس 72 لٹہِ ماجہِ سۭتۍ زِنا کرنس گۄناہ چھُ۔" استغفر۔ پتہٕ ییٚلہِ یِتھٮ۪ن لوٗکن وَنو، "یہِ کیٛاہ چھُو کران؟" پتہٕ چھِ یِم بڑِ فخرٕ سان وَنان، "ہے، أسۍ چھِنا غریٖبن منٛز بٲگراوان؟ ہتا نادان اِنسان، ژٕے درٛاکھا وۄنۍ غریٖبن ہُنٛد رہنما؟ نبی رحمت للعالمین اوس۔ نبی سٕنٛدِ کھۄتہٕ چھے غریٖبن ہٕنٛز فِکر؟" بولو۔ تیٚلہِ ہے نبی، تٔمۍ سٕنٛدِ کھۄتہٕ چھے غریٖبن ہٕنٛز فِکر؟ وۄنۍ بدلووہس ناو، وۄنۍ تھووہس ناو پرافٹ۔ ہاں، وۄنۍ چھُ آسان کٲنٛسہِ کانٛہہ چیٖز ہٮ۪نٕے، وَن سا اَتھ کوٗتاہ چھُے، بینِفٹ کیٛاہ دی ہٮ۪س؟ ہاے ہاے۔ حبیب عجمی۔ بڑِ پٔرِو۔ میانیو گوٚبریو، ان باتوں کو اپنے دلوں پہ نقش کر لو۔ یاد رکھو، جب رب پکڑنے بھی آتا ہے، پھر بندہ بچ نہیں پاتا ہے، اور پھر بندے کو کوئی بچا بھی نہیں سکتا ہے۔ کیازِ کہ رٹن وول چھُ آسان پانہٕ ذاتِ پاک حضرت حبیب عجمی رحمت اللہ تعالیٰ علیہ۔ یِم ٲسۍ سوٗدُک باپار کران۔ کمیُک؟ لولہٕ۔ یہِ اوس پونٛسہٕ لوٗکن سوٗدس پٮ۪ٹھ دِوان، مگر زنان ٲسٕس صالح۔ چھُ مولانا رومن ووٚنمُت، زن نیکوں نیک سو پارسا، کند مرد درویش را پارسا ہا پادشاہ۔ ییٚمِس مردس نیک سیرت بیٚیہِ نیک صورت گھر واجِنۍ آسہِ، یہِ چھُ وقتہٕ کِس غریٖب خاندارس تہِ وقتُک بادشاہ بناوان۔ مگر بشرطے کہ ییٚلہِ سُہ آسہِ غلام محمد رسول اللہ، ییٚلہِ سُہ آسہِ داغدار محمد۔ اور حضرت سلیمان ابن جزولی رحمۃ اللہ علیہ فرماوان، دپان، بہٕ چھُس علم حدیث جمع کرنہٕ خٲطرٕ اکہِ دۄہ أکہِ ریگستان منٛز سفر کران۔ سفر کران کران گوٚوُس پیشن نمازِ ہُنٛد وقت ووت۔ بہٕ گوٚوُس آب ژھانڈنہٕ خٲطرٕ وضوٗک، مےٚ مِلیو نہٕ کُنی۔ مےٚ آو مکان اکھ نظرِ، بہٕ گوٚوُس اتھ مکانس قریب، اتہِ وُچھُم کِہُر۔ اتھ کِہرِس منٛز وُچھ مےٚ عجیٖب چیٖز۔ اتہِ مےٚ دوٚپ، بہٕ کرٕ وضوٗ، مگر اتھ کِہرِس منٛز نہ ٲس رزٕے، نہ ٲس بالٹی، ییٚمہِ سۭتۍ بہٕ آب کھالہٕ ہا تہٕ وضوٗ کرٕ ہا۔ دپان، بہٕ چھُس أتھۍ جستجوٗوس منٛز۔ اگر یِم میانہِ بیٚنہِ یا تِمن تام آواز آسہِ واتان، اگر نہٕ واتان آسہِ، ییٚتٮ۪ن چھِ تِہِنٛدۍ بٲے تہِ بِہِتھ، اَڑٮ۪ن ہٕنٛدۍ خاندار بِہِتھ، اَڑٮ۪ن ہٕنٛدۍ مٲلۍ، اڑٮ۪ن ہٕنٛدۍ بٲے، اڑٮ۪ن ہٕنٛدۍ اولاد بِہِتھ۔ وہ یاد رکھیں کہ اگر نیک سیرت اور نیک صورت بیوی ہو، ماں ہو، بیٹی ہو، تو توقع رکھیں کہ آج بھی سلطان صلاح الدین ایوبی پیدا ہو سکتا ہے، آج بھی محمود غزنوی آ سکتا ہے، آج بھی اورنگزیب عالمگیر رحمت اللہ تعالیٰ علیہ جیسا نڈر مغل ایمپائر آ سکتا ہے، مگر بشرطے کہ اگر ماجہِ صالح آسہِ، اگر بیٚنہِ۔ سلیمان ابن جدولی فرمان، دوٚپُن، بہٕ گوٚوُس میانہِ اَتھِ رز اَتھِ، میانہِ بالٹی اَتھِ، بہٕ چھُس أتھۍ کشمکشس منٛز، بہٕ کِتھ پٲٹھۍ کڑٕ آب تہٕ وضوٗ؟ اَتہِ اوس یہِ مکان، اَمہِ مکان ہٕنٛز دارِ کِنۍ درٛاے کوٗر اکھ نٮ۪بر۔ أمۍ دوٚپ، اے شخص، ژٕ کیٛاہ ژھانٛڈان؟ مےٚ دوٚپُس، بہٕ چھُس ژھانٛڈان بالٹی تہٕ رز، بہٕ کرٕ ہا وضوٗ۔ دَپان، أمۍ کورِ ووٚن مےٚ، ژےٚ کیٛاہ چھُے ناو؟ مےٚ دوٚپمَس، مےٚ چھُ ناو سلیمان ابن جزولی، بہٕ چھُس محدث۔ دَپان، أمۍ کورِ سٕنٛدۍ دَنٛدَن تَل زٮ۪و۔ دوٚپنَس، ژےٚ ہیوٗ محدث چھا آبہٕ خٲطرٕ دربدر؟ دَپان، أمۍ تُل لُعاب، تھۄکھ، یِہوٚے لگٲوٕن کِہرِس کُن، تھۄکھ ٲس وٕنہِ پَتھر پٮ۪ہنَے، کِہرِ منٛز آو سٲلِم آب ہیوٚر کھٔسِتھ۔ دَپان، بہٕ گوٚوُس أمِس کورِ۔ مےٚ دوٚپُس، کوٗرِ، مےٚ وَن، یہِ کمال کَتہِ چھُے مےٚ دیُن؟ سبحان اللہ۔ یہِ کمال کَتہِ چھُے حٲصِل گوٚمُت؟ دوٚپُن، یہِ کوٗر گوٚژھُم۔ دوٚپُن، اے محدث سلیمان ابن جزولی، مےٚ چھے نہٕ عمل کٕہٕنۍ زیادٕ، بس اَکٕے عمل چھے مےٚ، بہٕ چھَس دۄہ راتھ پنٛنِس نبیَس پٮ۪ٹھ آسان درود پَران۔ زن نیکو نیک سو پارسا، کند مرد درویش را پارسا ہاں بادشاہ۔ ییٚلہِ نیک سیرت تہٕ نیک صورت آسہِ، مولانا روم فرماوان، دَپان، یہِ بناوِ غریٖب خاندارس تہِ وقتُک بادشاہ۔ مگر ییٚلہِ نیک سیرت تہٕ بیٚیہِ نیک صورت آسہِ، سبحان اللہ۔ فرماوان، حبیبِ عجمی یس ٲس گرٕ واجِنۍ۔ ہاے ہاے، یہِ ٲس أمِس دۄہ دِش رٹان، ڈانٛٹھ پھٹکار کران۔ ژٕ کیٛازِ چھُکھ خلقن سوٗر رٹان؟ یہِ ٲس أمِس دۄہ دِش تنگ انان۔ دَپان، بہٕ اوسُس یورٕ وَنان، مےٚ چھُ یِتھَے پٲٹھۍ مَزٕ لَگان، مےٚ چھُ یِتھَے پٲٹھۍ دولت بَڑان وغیرہ۔ یہِ ٲس نصیحت کران، بہٕ اوسُس نہٕ مانان کینٛہہ۔ لیکن اَتھٮ۪ن کٔرِو خیال، تِمہٕ ماجہِ تہِ کیٛاہ آسہٕ؟ ہاں؟ یِم خاندارن رُکاوان آسہٕ گۄناہ کرنہٕ۔ آز چھِ تِم اُمت چہِ ماجہِ بیٚنہِ، اگر نہٕ شامس بتہٕ میوٚنٛڈ آسہِ، دَپٮ۪س، نعوذ باللہ، زنا کر مےٚ اَن، غلط کر مےٚ اَن، ناجٲیز کر مےٚ اَن، ژوٗر کر مےٚ اَن۔ یہ آج کی امت کی بیٹیوں کے کردار ہیں جو میں بتا رہا ہوں، مےٚ دیٖزیو معٲفی۔ اگر نہٕ شامس میلٮ۪س، خاندارس آسہِ نہٕ گرٕ اژنُے۔ ادٕ چھنہٕ کتھٕے کہِ ادٕ شۄنٛگیا یہِ پننِس کمرس منٛز۔ لیکن اس میں بڑی خامیاں ہم لوگوں کی بھی ہے۔ سانیو مالیو ماجو تہِ دِژ نہٕ کورٮ۪ن تربیت کینٛہہ، سانیو مالیو ماجو تہِ دِژ نہٕ اولادن تربیت کینٛہہ۔ حبیب عجمی فرماوان، دپان، یہِ اوس دۄہ دِش مےٚ ڈانٛٹھ پھٹکار کران، مگر بہٕ اوسُس نہٕ مانان۔ بہٕ چھُس اَکہِ دۄہ بغداد کِس بازرس منٛز گژھان، اَتہِ اوس دُکاندار مےٚ سوٗدٕکۍ پونٛسہٕ داران، مگر یہِ اوس کسٲے کٲم کران۔ بہٕ ییٚلہِ گوٚوُس، مےٚ دوٚپُس، پونٛسہٕ دِ۔ أمۍ جوٗڑۍ اورٕ اَتھٕ، دوٚپُن، اے حبیب عجمی، مےٚ چھِی نہٕ آز کِہیٖنۍ، معٲفی دِ، کینٛہہ دۄہ کر۔ مےٚ دوٚپمَس، نہ، مےٚ دِ۔ دَپان، أمۍ ییٚلہِ ترٛیٚیِمہِ لَٹہِ تہِ معٲفی مٔنٛج، أمِس اوس ماز اَویزان۔ مےٚ دوٚپُس، وَل، مےٚ دِ اَمہِ منٛز ماز کِلوٗ تارٕ۔ ہاں؟ مےٚ دِ۔ مگر سوٗد روزی بقایا، سوٗد وسی نہٕ نکھٕ۔ حبیب عجمی رحمت اللہ تعالیٰ علیہ فرماوان، دپان، بہٕ چھُس واپس یِوان یہِ ماز ہٮ۪تھ۔ ییٚلہِ بہٕ ماز ہٮ۪تھ واپس آوُس، مےٚ دوٚپ، گرٕ واجنہِ رَنہٕ، گرٕ واجنہِ کھول ٹٮ۪کرِ منٛز، اَتھ لیٚجہِ منٛز کھولُن، یِہوٚے لوگُن رَنُن۔ کینٛہہ کالا چھُ گژھان، مےٚ چھِ گرٕ واجِنۍ بُلاوان، او حبیب عجمی، تاوَن پیوٚوُے، اَنُکھ شُرۍ بٲژ سٲری بُلٲوِتھ، وَلہٕ وَلہٕ، یُس ژےٚ ماز اورٕ بغداد کہِ بازرٕ منٛز اوسُتھ اوٚنمُت، وہ سارا گوشت، سارا مکمل طور خون میں بدل گیا ہے۔ دپان، گرٕ واجِنۍ چھِ بانہٕ والان، یہِ خوٗن چھِ یِمنٕے بانن منٛز ترٛاوان، مےٚ برونٛٹھ کَنہِ تہِ ترٛاوان، اولادن برونٛٹھ کَنہِ تہِ ترٛاوان، پانس برونٛٹھ کَنہِ تہِ رٹان۔ او حبیب عجمی، بہٕ اوسَے نا دۄہ دِش نصیحت کران، بہٕ اوسَے نا دۄہ دِش ونان مہ رٹ سوٗد، بہٕ اوسَے نا دۄہ دِش ونان مہ کر گۄناہ، وَلہٕ وۄنۍ کھےٚ خۄدایہِ سُنٛد عذاب۔ مگر ییٚلہِ بندٕ پھٕٹان تہِ چھُ نا، ییٚلہِ نیک نیتی سان پھٕٹہِ، پھر رب اس کی توبہ بھی قبول کرتا۔ ہاں، ان اللہ لا تخلف المیعاد۔ میانیو گوبریو، میانیو ٹاٹھیو، سُہ چھُنہٕ وعدٕ خلافی کران۔ تٔمۍ چھُ ووٚنمُت، اگر مرنہٕ برونٛہہ تہِ مےٚ کُن یِکھ، مرن مرن تہِ مےٚ کُن یِکھ، چون رب چھُ تیوٗتاہ رؤوف الرحیم، وہ تیری توبہ اس وقت بھی قبول کر لے گا۔ دپان، أمۍ ییٚلہِ یہِ خوٗنہٕ بانہٕ مےٚ برونٛٹھ کَنہِ تہِ ترٛوو، اولادن برونٛٹھ کَنہِ تہِ ترٛووُن، مےٚ دیُت ڈیکس اَتھٕ، بہٕ چھُس وَدُن ہٮ۪وان، زانو کِتار چھُس وَدُن ہٮ۪وان۔ مےٚ دوٚپمَس، ہاے زوجے محترمہ، قسم چھُم رۄبِ کائنات سُنٛد، یِم تہِ لوٗکھ مےٚ سۭتۍ آرن، بہٕ چھُس تِمن سارنٕے معاف کران، بیٚیہِ چھُسَے ژےٚ تہِ معٲفی منٛگان، رۄبس تہِ معٲفی منٛگان۔ آج کے بعد میں سود کا نام نہیں لوں گا۔ دپان، یہِ گرٕ واجِنۍ گٔیم کھڑا، او حبیب اجمی، یِتھ پٲٹھۍ چھُے نہٕ توبہٕ کرُن کینٛہہ، کٲنٛسہِ بُزرگس نِش گژھ۔ کٲنٛسہِ؟ یُس ژےٚ توبس پٮ۪ٹھ قٲیِم تھایہِ، یُس ژےٚ یہِ توبہٕ ہیٚچھنایہِ، یُس ژےٚ یہِ توبہٕ کرنایہِ، کٲنٛسہِ بُزرگس نِش گژھ۔ حبیب اجمی فرماوان، دپان، بہٕ چھُس گژھان در خدمت حضرت حسن بصری رحمت اللہ تعالیٰ علیہ۔ فرماوان، ییٚلہِ بہٕ یورٕ درٛاوُس، بہٕ درٛاوُس مٲدان منٛز چھُس پکان، نیت چھم کور گژھنٕچ۔ حضرت حسن بصری یس دپان، بہٕ ییٚلہِ پکان پکان گوٚوُس، بچہِ تار ٲسۍ مٲدانس منٛز گِنٛدان۔ ییٚلہِ یِمن بچن پیٚیہِ مےٚ کُن نظر، یِمو بچو دوٚپُن، یِمو بچو دوٚپ اکھ أکِس، ہو گوٚبریو، سایڈس نیٖرِو، اورٕ چھُ پکان دُنیاہُک ساروی کھۄتہٕ بوٚڑ سوٗد خور، یُن أمۍ سُنٛد سایہِ اَسہِ کُن پیٚیہِ تہٕ أسۍ تہِ گژھو ناپاک۔ حضرت حبیب اجمی فرماوان، دپان، بچن آو الہام، ییٚلہِ یِمو یہِ کتھ ؤنۍ، میون کلیجہ آو پھٹنس۔ مےٚ دوٚپمس، رۄبا، أزیُک تام کٔر نہٕ کٲنٛسہِ شکایت، وۄنۍ ییٚلہِ بہٕ چانہِ بارگاہہِ کُن درٛاوُس، وۄنۍ چھِ مےٚ لۄکٕٹۍ شُرۍ تہِ پامہٕ دِوان، وۄنۍ چھِم لۄکٕٹۍ گوٚبٕرۍ تہِ پامہٕ دِوان۔ فرماوان، بہٕ چھُس وۄتھان تہٕ گژھان در خدمت حسن بصری رحمت اللہ تعالیٰ علیہ۔ ییٚلہِ ووتُس، حضرت حسن بصری چھُم توبہٕ کرناوان، حضرت حسن بصری یس سۭتۍ چھُس وعدٕ کران، وعدٕ کوٚرُم، توبہٕ کوٚرُم، واپس آوُس۔ اَمی مٲدان کِنۍ چھُس نیران، یِمے بچہِ چھِ آسان پانہٕ ؤنۍ گِنٛدان، یِمے بچہِ چھِ پانہٕ ؤنۍ آسان گِنٛدان۔ ییٚلہِ یِمن بچن مےٚ کُن نظر پیٚیہِ، یِہوٚے بچہِ چھُ وۄتھان، باقین بچن گوٚبرٮ۪ن ونان، او گوٚبریو، گوٚبریو، سایڈس روٗزِو، اورٕ چھُ پکان وقتُک ولی، اورٕ چھُ پکان وقتُک ولی، اورٕ چھُ پکان وقتُک ولی۔ یِنہٕ سٲنۍ گرٕ، سون ناپاک سایہِ أمِس کُن ٹچ کرِ، أمِس کُن ٹچ کرِ، أسۍ گژھو رۄب سٕنٛدِس غضبس امیدوار۔ عزیزان گرامی، میانیو عزیزو، ہم توبہ تب کرتے ہیں جب گناہ ہو جاتا ہے، لیکن رۄب سٕنٛدۍ ولی التائبون العابدون۔ اللہ تعالیٰ فرماوان، دپان، تِم چھِ توبہٕ کثرت سان کرن وٲلۍ۔ حضرت امام احمد بن حنبل کیٛاہ فرماوان؟ دپان، ییٚلہِ نماز مۄکلٲو پٔرِتھ، مےٚ کیٛاہ دوٚپمس؟ تۄہہِ روٗدا کٲنٛسہِ یاد؟ مےٚ کیٛاہ دوٚپمس؟ ہاے ہاے، تُہۍ نہٕ پَیی کٲنٛسہِ۔ شاباش، شاباش۔ ژٕ گوٚوُکھ۔ اللہ اکبر کبیرہ۔ فرماوان، یہِ غلام گوٚو کھڑا۔ دوٚپُن، او امام احمد بن حنبل، مےٚ کۄس غلطی گٔے، مےٚ کُس خطا گوٚو؟ ژٕ چھُکھ مےٚ پننہِ غلٲمی منٛز نٮ۪بر کران، ژٕ چھُکھ مےٚ آزاد کران۔ دوٚپنس، گوٚبرِ، مےٚ وُچھُکھ ژٕ صُبحٲے توبہٕ کران۔ مےٚ وُچھُکھ ژٕ صُبحٲے توبہٕ کران۔ مےٚ وُچھُکھ ژٕ صُبحٲے رۄبس معٲفی۔ مگر بظٲہِر چھُکھ نہٕ ژٕ گۄناہ زٕہٕنۍ تہِ کران۔ ژٕ ینہٕ پٮ۪ٹھ آمُت چھُکھ، ژٕ چھُکھ پنٕنۍ ڈیوٹی مُکمل نِباوان، ژٕ چھُکھ فرض سُنت ادا کران۔ وۄنۍ ییٚلہِ ژٕ رۄبس اوسُکھ معٲفی یتھ کتھِ پٮ۪ٹھ منٛگان کہِ اے رۄبہٕ، مےٚ چھُنہٕ دۄہلہِ یِوان چٲنِس عبادتس ٹایم، روتلہِ چھِسے کران، مےٚ دِزِ معٲفی، مےٚ دِزِ معٲفی۔ او غلام، گژھ، أتھۍ شرطس پٮ۪ٹھ چھُسے ژٕ بہٕ آزاد کران۔ امام احمد بن حنبل فرماوان، دپان، مےٚ ییٚلہِ آزاد کوٚر، أمۍ کٔرۍ اَتھٕ ہیوٚر کُن کھڑا، دوٚپنَس، رۄبا، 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 أزیُک تامَتھ اوس نہٕ میانہِ روزُک فاش زٕہٕنۍ تہِ گوٚمُت۔ اگر واقعی ژےٚ بہٕ پننہِ بارگاہہِ منٛز چھُستھ قبوٗل کوٚرمُت، تیٚلہِ چھُسے دعا کران، اے رۄبا، اے رۄبا، مےٚ کر پنُن دیٖدار عطا۔ امام احمد بن حنبل فرماوان، دپان، أمِس اوس وننَے پتھر پیوٚو۔ مےٚ برونٛٹھ کَنہِ چھُ أمِس نوجوان سُنٛد روح پرواز گژھان۔ یہِ چھُ ییٚمہِ دُنیا انتقال کران۔ انا و انا الیہ اللہ تعالیٰ کیٛاہ فرماوان؟ التائبون۔ یِم کیٛاہ چھِ آسان؟ لولہٕ۔ کیٛاہ آسان؟ دوٚیِم صفت کوٚر قرآنن بیان، التائبون العابدون۔ او لوگو، اکھ چھُ توبہٕ کرن وٲلۍ آسان، أسۍ چھِ توبہٕ کران گۄناہ کٔرِتھ، مگر یِم چھِ گۄناہو بغٲرٕے توبہٕ کران۔ مگر یہِ تھٲیزیو یاد، توبہٕ چھِ عظیٖم تریٖن اکھ عبادت۔ عظیم ترین عبادت۔ امام اہل سنت الشاہ امام احمد رضا رحمۃ اللہ تعالیٰ علیہ فرماوان، دپان، توبُک معنی گوٚو تجدید زندگی کرٕنۍ۔ پتھ کُن کیٛاہ گوٚو؟ بہٕ اگر 30 وُہُر چھُس، پتھ کُن کیٛاہ گوٚو؟ ٹھیک ہے، چھوڑو، لیکن آگے توبہ کرو اور اپنی زندگی کو بہتر بناؤ۔ توبہٕ چھِ بٔڑ بار عبادت اکھ۔ توبہٕ سۭتۍ چھُ روح صاف گژھان۔ توبہٕ سۭتۍ چھُ روحانیت غٲلب یِوان۔ حضرت ذوالنون مصری رحمۃ اللہ تعالیٰ علیہ۔ لیکن گۄڈٕ بوٗزِو، رۄب فرمان، التائبون۔ یہِ کیٛاہ چھُ؟ التائبون العابدون۔ دوٚیِم صفت کیٛاہ وۄنۍ ولی سٕنٛز؟ یہِ چھُ عبادت گزار۔ مرحبا، یہِ چھُ۔ اکھ گٔے نا یِم سٲنۍ فرض تہٕ سنت۔ ؤلیَس نِش چھِنہٕ یہِ معنی تھاوان کینٛہہ۔ ہاے ہاے۔ ؤلی سٕنٛز عبادت چھِ الگ آسان۔ ییٚتہِ اوس برونٛہہ کالہِ۔ اچھا، اگر بہٕ تۄہہِ سوال کرٕ، سنت چھُنہ دِگرُک، کۭتیاہ لوٗکھ چھِ ادا کران؟ تَلہٕ یِمو آز آسہِ پوٚرمُت، تِم کٔرِو اَتھ کھڑا۔ کٲنٛسی نہٕ۔ کھۄفتن برونٛٹھ چھُنہ سنت، کۭتیاہ چھِ ادا کران؟ ہاں؟ اتھ چھُ توتہِ سنت ناو، ادا چھُنہٕ کران۔ نوافلن خٲطرٕ کتہِ گوٚو ٹایم؟ ہاں گوٚبرِ، ہاں میانہِ ٹاٹھہِ، نفلن خٲطرٕ کتہِ گوٚو ٹایم؟ ہاں، یہِ چھُ آسان مولوی صٲبس سلام پھِرنہٕ، یہِ چھُ آسان دپان، واے کر پھِرِ أسۍ ژلہٕ ہاو۔ تہٕ ذِکر کرنس خٲطرٕ کتہِ گوٚو ٹایم؟ ہاں؟ پتہٕ درود نبی پرنس خٲطرٕ کتہِ گوٚو ٹایم؟ تُہۍ چھِوا بوزان سٲری؟ توجہ چھا؟ اکہِ لٹہِ ؤنِوا یا رسول اللہ۔ ایک ہماری عبادت ہے، اگر أسۍ وۄنۍ مکمل عبادت کرو، أسۍ تھاوو فرضن تہٕ سنتن تام محدود۔ لیکن اللہ کے ولیوں کی عبادت کیا ہوتی ہے؟ بہٕ چھُس تۄہہِ بیک گراؤنڈ اکھ دِوان تاکہ تمہیں پتہ چلے ولی کون ہوتا ہے۔ اور پھر ہمیں پروردگار ان سے ملنے کا حکم کیوں کرتا ہے، تمہیں خود بخود سمجھ آ جائے گا۔ والعابدون، یِم کیٛاہ چھِ آسان؟ مگر اگر نا فرض سنت، یہِ چھِ یِم ادا کٔرِتھٕے، لیکن یِم چھِ نوافلن ہٕنٛز کثرت کران۔ بخاری مسلم منٛز چھِ روایت، یِہنٛدِ عبادتُک عالم چھُ یہِ آسان۔ پتہٕ چھُ دپان پروردگار پانے، "یتقرب الی عبدی بالنوافل"۔ ییٚلہِ بندٕ چھُنہ مےٚ قریب گژھان نوافل پران پران، فرمان، "فکنت سمعہ الذی یسمع بہ"، بہٕ چھُس أمۍ سٕنٛدۍ کن بنان، یِمو کنو یہِ بوزان چھُ۔ "وکنت بصرہ الذی یبصر بہ"، بہٕ چھُس أمۍ سٕنٛز چشمہٕ بنان، یِمو چشمو یہِ وٕچھان چھُ۔ "وکنت یدہ التی یبطش بہا"، بہٕ چھُس أمۍ سٕنٛز اَتھٕ بنان، یِمو اَتھو یہِ رٹان چھُ۔ لیکن کمال کیا ہوتا ہے؟ فرض، نوافل، سنن الگ، لیکن نوافلوں کی ان کے یہاں کثرت ہوتی ہے۔ یِم چھِ رٲتۍ راتس نوافلن منٛز آسان، یِم چھِ دۄہ رات نوافلن منٛز آسان۔ حضرت ابو ادریس خولانی رحمۃ اللہ تعالیٰ علیہ، یِم چھِ خیر التابعینن منٛز، یِم چھِ شاگرد حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ فرماوان، دپان، ییٚلہِ مےٚ معاذ بن جبل سٕنٛز شاگردی اختیار کٔر، بہٕ ییٚلہِ معاذ بن جبل سُنٛد سٹوڈنٹ بنیووُس، تُہۍ چھِوا بوزان؟ توجہ سان بوٗزِو۔ یِمن گوٚبرٮ۪ن کرٕ ہا گُزٲرِش، یِم مہ کٔرۍتن ڈسٹرب، یِم بچہِ کینٛہہ، یا بِہِتھ یا خدایس حوالہٕ۔ ؤنِو اکہِ لٹہِ یا رسول اللہ۔ صلی اللہ علیک یا رسول۔ یا نبی چارٕ کر حض۔ صلی اللہ علیک یا رسول۔ بڑِ بڑِ یا نبی پردٕ تھوٚد تُلِو حض۔ لول، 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 یا نبی پردٕ تھوٚد۔ علیک یا رسول اللہ۔ والعابدون، دوٚیِم صفت کیٛاہ چھُ وۄنۍ؟ لیکن یِم چھِنہٕ عبادت تہِ سانہِ آیہِ کران۔ ہاں، ان کی عبادت بھی مختلف ہے، ان کی عبادت بھی الگ ہے۔ حضرت ابو ادریس خولانی رحمۃ اللہ تعالیٰ علیہ، یِم چھِ سٹوڈنٹ معاذ بن جبل رضی اللہ تعالیٰ عنہ صٲب۔ فرماوان، ییٚلہِ بہٕ معاذ بن جبلس سۭتۍ رلیووُس، أمۍ سٕنٛز شاگردی، أمۍ سٕنٛز سٹوڈنٹ بنیووُس، دوٚپُن، مےٚ لوٚگ نہٕ پتہٕ دِلٕے نٮ۪بر نیرنس۔ بہٕ اوسُس زیادٕ وقت اتی صرف کران۔ کتہِ؟ ہاے ہاے۔ صحابی رسول، بیٚیہِ تہِ آسہِ معاذ بن جبل برونٛٹھ کن، بہٕ چھُس ونان، کس وۄنۍ دِل نٮ۪بر نیرنس؟ ہاے ہاے۔ دوٚپُن، مگر اہل و عیال تہِ اوسُم، شُرۍ تارٕ تہِ ٲسِم، گرٕ واجِنۍ تہِ، توجہ تھٲیِو، گرٕ واجِنۍ تہِ ٲسٕم۔ بہٕ چھُس تۄہہِ سبق آموز کینٛہہ کتھٕ ونان، یِم شاید تُہنٛزِ زندگی ہیٚکن بدلٲوِتھ یا تُہنٛزِ زندگی منٛز ہیٚکن نکھار أنِتھ۔ فرماوُن، مےٚ ییٚلہِ شاگردی اختیار کٔر، مےٚ آو نہٕ پتہٕ زیادٕ ٹایم نٮ۪بر نیرنس کینٛہہ، بہٕ اوسُس اتی بیٚہوان۔ مال اوس کینٛہہ گری، مۄکلیو سٲلِم۔ گرِ آیہِ یہِ کنڈیشن کہِ وۄنۍ چھُ، اوٚتامَتھ اگر أکِس ٹایمس اوس نہٕ آسان کینٛہہ، وۄنۍ چھُ ہفتہٕ واد تہِ گژھان۔ میٲنۍ بچہِ، میٲنۍ گرٕ واجِنۍ چھِ فاقے روزان۔ مگر بہٕ چھُس ہوٚتہِ، مےٚ چھُنہٕ یِوان کماونس ٹایم اور مےٚ چھُنہٕ دِل تہِ لگنٕے بہٕ نیرٕ ہا نٮ۪بر۔ ہاے ہاے۔ دپان بہٕ گوس گرٕ، بہٕ روٚٹُس گرٕ واجنہِ۔ دوٚپُن، چھُے طاقت تہٕ پال، چھُے نہٕ طاقت، بہٕ گژھٕ تیٚلہِ مالٮ۪ن خۄدایس حوالہٕ۔ دپان اکھ دۄہ تہِ گوٚو، دوٚیمہِ دۄہہِ تہِ خٲلی، ترٛیٚیمہِ دۄہہِ تہِ خٲلی، ژوٗرمہِ دۄہہِ تہِ خٲلی۔ دپان بہٕ درٛاوُس اکہِ دۄہ گرِ، مےٚ دوٚپ بہٕ گژھٕ موزوٗرۍ کرنہِ۔ ہاے ہاے۔ دپان بہٕ ییٚلہِ منڈی منٛز گوٚوُس، پیشن نمازِ تامَتھ چھُنہٕ مےٚ کانٛہہ موزوٗرِ نِونُے۔ دپان بہٕ چھُس تڑفان، ودان چھُس۔ کرٕ کیٛاہ؟ گرٕ کیٛاہ نِم؟ شُرۍ کیٛاہ کھیٛاوناوکھ؟ فرماوان، دپان بہٕ گوٚوُس نہرِ فرات، ییٚتہِ امام عالی مقامس آب بند آیاو کرنہٕ۔ بہٕ چھُس أتھۍ کُلہِ بٔٹھِس پٮ۪ٹھ روزان۔ مےٚ تُل کلہٕ تھوٚد۔ مےٚ دوٚپمَس، رۄبا، دُنیا دار ٹھیکدر نِش گٔیاس موزوٗرِ ژھانٛڈنہِ، میلییَم نہٕ۔ اے رۄبا، آز آسے چانہِ بارگاہہِ منٛز چٲنۍ موزوٗرِ کرٕنۍ۔ دپان مےٚ کٔر نیت نوافلن ہٕنٛز، لٲج مےٚ نوافل پرٕنۍ۔ نمازِ عصرس تام، نمازِ شام تہِ ووت۔ بہٕ چھُس رُمال کھولان یا حلم چھُس کھولان۔ یہِ چھُ کشف المحجوبس منٛز داتا گنجے بخش رحمتہ اللہ علیہ صٲبن لیوٚکھمُت۔ بہٕ چھُس دامن کھولان، اتھ دامنس منٛز چھُس بہٕ سٮ۪کھ تُلان، سٮ۪کھ۔ ہائے ہائے، ہم تو مائل با کرم ہے، کوئی سائل ہی نہیں۔ راہ دکھلائیں کسے، کوئی راہ رو منزل ہی نہیں۔ او بندے، اللہ سے مانگ کے تو دیکھ، تجھے کہیں مانگنے کی ضرورت نہیں پڑے گی، تجھے کسی سے مانگنے کی ضرورت نہیں پڑے گی۔ لیکن اسہِ چھُنہٕ توفیٖقٕے، اسہِ چھُنہٕ وقتٕے، اسہِ چھُنہٕ ٹایمٕے۔ أسۍ کرو پننہِ خٲطرٕ دعا۔ اسہِ چھُنہٕ وقتٕے، أسۍ کرو پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ دعا۔ اسہِ چھُنہٕ وقتٕے، أسۍ پرہاو نماز، پتہٕ کرہاو پننہِ عاقبت خٲطرٕ دعا۔ ہمارے پاس ٹائم ہی نہیں ہے۔ ابو ادریس خولانی رحمت اللہ تعالیٰ علیہ فرماوان، دپان، بہٕ چھُس دامنس منٛز کیٛاہ تُلان؟ امہِ غرضہٕ چھُس تُلان، ییٚلہِ گرٕ واجِنۍ دی نظر دیوارٕ کِنۍ، دارِ کِنۍ، أمِس گژھِ خیال شاید اوٚنُن کینٛہہ، نٮ۪برَے لاگہِ نہٕ کرٛٮ۪کہٕ دِنہِ کینٛہہ، نٮ۪برَے تُلہِ نہٕ شور کینٛہہ، اندر اَژٕ عزتن، پتہٕ چھُنہٕ سہلٕے أنٛدرٕ کیٛاہ گژھِ۔ حضرت ابو ادریس رحمت اللہ تعالیٰ علیہ فرماوان، دپان، مےٚ تُل سیٚکہِ حلما بٔرِتھ، پکان چھُس، پکان چھُس، بہٕ چھُس گرٕ اَژان۔ دۄہ دِش ٲس میٲنۍ گرٕ واجِنۍ برونٛٹھ آسان آمٕژ، امہِ دۄہ چھِنہٕ گرٕ واجِنۍ نظرٕے گژھان۔ دۄہ دِش اوس آسان شُرٮ۪و گرے کلس پٮ۪ٹھ تُلمُت، مگر امہِ دۄہ چھِ شُرۍ تہِ سٲری سایلنٹ۔ بہٕ گوس نٮ۪برے حٲران، مےٚ دوٚپ، خدایا، ماجرا کیا ہے؟ بہٕ ییٚلہِ وۄنۍ اندر ژاوُس، بہٕ ییٚلہِ اندر دٲخل گوس، گرٕ واجِنۍ میٲنۍ چھِ نٔے نٔے پکوان مےٚ برونٛٹھ کَنہِ تھاوان، لذیذ تریٖن کھیوٚن چیوٚن مےٚ برونٛٹھ کَنہِ تھاوان۔ بہٕ چھُس چشمو اوٚش ہاران۔ مےٚ دوٚپمَس، اے زوجِ محترمہ، اے میری شریک حیات، مےٚ چھُ چانہِ پاک دامنی پٮ۪ٹھ مکمل بھروسہٕ۔ مےٚ چھِ پتہ تو کبھی غلط نہیں کر سکتی ہے، مےٚ چھِ پتہ تو کبھی حرام کام کر نہیں سکتی ہے، مےٚ چھِ پتہ تو ناجائز کام کر نہیں سکتی ہے۔ او میرے شریٖکِ حیات، مےٚ وَن یہِ لذیذ کھیوٚن چیوٚن کتہِ آو؟ مےٚ وَن یہِ اعلیٰ کھیوٚن چیوٚن کتہِ آو؟ دوٚپنس، او میانہِ خانہٕ دار، کوٗتاہ نادان چھُکھ بنیومُت۔ او میانہِ خانہٕ دار، کوٗتاہ بے عقل چھُکھ بنیومُت۔ ہتا کٔمِس چھُکھ بے عقل بناوان؟ ژٕ یَس ٹھیکہٕ درس آز دۄہس کامہِ اوسُکھ گوٚمُت، تٔمی ٹھیکہٕ درن سوٗزُے، یُتُے سوٗزنَے نہٕ کینٛہہ۔ ابو ادریس خولانی اگر ایک سال تک مکمل کھاتا رہے گا، اتنا اس بندے نے بھیجا ہے، ایک سال تک ختم نہیں ہو جائے گا۔ دپان، بہٕ چھُس أنٛدرٕے ودُن ہٮ۪وان۔ ہتا پانہٕ ژٕ نَے گوکھٕے کٲنٛسہِ موٚزوٗرۍ۔ دوٚپنَس، اچھا، ژٕ چھُکھ نہٕ گوٚمتُے کُنہِ، ٹھیٖک چھُ۔ یہِ چھُ پانسٕے سونٛچان، بہٕ نَے کُن گوٚمتُے چھُس موٚزوٗرۍ، یہِ کَتہِ آو؟ بہرحال، مےٚ لوگ کھیوٚن چیوٚن، مےٚ دوٚپمَس، شُرۍ کَتہِ؟ دوٚپُن، تِمو کھیوٚو، تِمو تہِ ترٛوو آرام۔ دوٚپُن، بہٕ چھُس ہیوٚر کُن نظر کران، میٛانیو چشمو چھُ اوٚش جٲری گژھان۔ مےٚ دوٚپمَس، اے رۄبا، أنٛدرۍ چھِسَس وَنان، اے ربِ ذوالمنن، اے ربِ ذوالجلال، آج تک دنیا داروں کے دروازوں پر جاتا رہا، جاتا رہا، لیکن سارے ٹھکراتے رہے، سارے دھتکارتے رہے۔ ایک مرتبہ میں آپ کی بارگاہ میں جھکا ہوں، آپ نے مجھے اتنا نوازا ہے، آپ نے مجھے اتنا عطا کیا ہے۔ اے میرے رب ذوالجلال، آج کے بعد میں وعدہ کرتا ہوں، میں دنیا کی مزدوری بھی کروں گا، میں دنیا کی مزدوری بھی کروں گا، لیکن ان کی مزدوری آج کے بعد کم کروں گا۔ اے ربا، تیرے در کی مزدوری زیادہ کروں گا۔ ہائے ہائے۔ فرماوان دپان، یہِ گرٕ واجِنۍ ؤژھ، یہِ کس ٹھیکہٕ درس اوسُکھ آز کامہِ گوٚمُت؟ اَسہِ ما چھُ پرٛزنومُتُے خۄدا؟ اَسہِ چھُنہٕ پرٛزنومُت، اَسہِ چھُ ناوا یاد تھوٚومُت، رۄب چھُ۔ بس ہمیں اتنا پتا ہے، باقی ہم نے کبھی نہ آرزو کی ہے رب سے ملنے کی، نہ ہم نے کبھی جستجو کی ہے رب سے ملنے کی۔ دپان، یہِ گرٕ واجِنۍ ؤژھٕن۔ دوٚپنَس، اچھا، آز اوسُکھ ژٕ رٕتِس ٹھیکہٕ درس، تٔمۍ سوزے بۄہرٮ۪ن ہٕنٛز بۄہرِ۔ وۄنۍ ییٚتہِ اورٕ اوٚنُتھ کینٛہہ تہٕ ہلمَس منٛز یہِ کیٛاہ اوس؟ ہاے ہاے۔ دوٚپُن، مےٚ تُل کَلہٕ ہیوٚر کُن، مےٚ دوٚپمَس، رۄبا، یِنہٕ وۄنۍ منٛدچھایَکھ۔ ہاے ہاے۔ مےٚ دوٚپمَس، اے زوجِ محترمہ، مےٚ چھے نہٕ پتہ کیٛاہ چھُے، گژھ وٕچھ پانے۔ بہٕ پھُٹُسے وۄنۍ، مےٚ چھَنہٕ پتہ سُہ گژھِ یوٗتاہ کرم نواز مےٚ پٮ۪ٹھ، مےٚ چھَنہٕ پتہ سُہ گژھِ یوٗتاہ رحیٖم آز مےٚ پٮ۪ٹھ، مےٚ چھے نہٕ پتہ کینٛہہ، گژھ وٕچھ پانے کیٛاہ چھُے تَتھ منٛز۔ سبحان اللہ۔ فرماوان حضرت ابو ادریس خولانی رحمت اللہ تعالیٰ علیہ، معاذ بن جبل سُنٛد شاگرد، فرماوان، میری بیوی جب وہاں پر پہنچی جہاں پر میں نے ریت کو لفافے میں بند کیا تھا، جب وہ وہاں پر پہنچی، تھیلا کھولا، دوڑتے دوڑتے ہوئے واپس آئی، او میرے سردار، او ابو ادریس، سچ بتا، آج تو کس کریم کی مزدوری کرنے گیا تھا؟ او بابا، کیا دلیل، کیا وجہ؟ اے زوجِ محترمہ، دوٚپنَس، او ادریس، ادریس، جو تھیلا تو نے لایا ہے، یہ مکمل سونے اور چاندی سے بھرا ہوا ہے۔ والعابدون۔ یِم چھِ عبادت کران۔ مگر کۄس عبادت؟ ایکسٹرا عبادت۔ اَسہِ چھَنہٕ عصرٕ کِس سۄنتہٕ سُمبتھ فرصتٕے۔ اَسہِ چھَنہٕ، ہاں، عشاء کِس، ہاں، بیٚیہِ چھِ دعویٰ کران کیٛاہ؟ ہاں، رحیم بب کُس گوٚو، ہاں؟ بیٚیہِ کیٛاہ وَنو؟ سید عبدالرزاق صٲب کُس گوٚو؟ نہ، او بندے خدا، ژےٚ کیوں پتہ چھے یِم کم؟ موسیٰ سے پوچھ یہ کون ہے، قرآن سے پوچھ یہ کون ہے۔ وَلہٕ اگر نہٕ زیادٕ دوٗر گژھِ کینٛہہ، زیادٕ آسہِ نہٕ پتہ کینٛہہ، پرٛژھ بابا داؤد خاکِس، محبوب العالم کُس؟ پرٛژھ بابا داؤد خاکِس، چیف جسٹس آف کشمیر۔ لۄکٕٹ کتھ چھنہٕ کینٛہہ۔ ہاں، سلطان یوسف شاہ چک سُنٛد مشیر اور منسٹر اوس تمہِ وقتہٕ سُہ اسلامک سٹڈی ہُنٛد، اسلٲمی تعلیٖماتُک منسٹر اوس، تعلیٖمی وزیٖر تہِ اوس اور قاضی القضات تہِ اوس۔ سارنٕے چک شہنشاہی منٛز ییٖتیٛاہ تہِ قٲضی، تِمن قاضین زیُٹھ اوس۔ فرماوان، اکہِ دۄہ چھُ ڈلگیٹ کِنۍ پکان۔ أمِس اوس آسان گُر، گُرِس اوس سۄنہٕ سُنٛد زیٖن تہِ آسان لٲگِتھ۔ گُرِس ٲسۍ سۄنہٕ سٕنٛدۍ پڈر آسان لٲگِتھ۔ رکاب ٲس سۄنہٕ سٕنٛز گُرِس۔ فرماوان، یہِ چھُ اَکہِ دۄہ پکان، نایہِ والٮ۪ن پیٚیہِ نظر۔ یہِ چھُ پکان حولہٕ کِنٮ۪تھ، نایہِ والٮ۪ن پیٚیہِ نظر۔ قاسم شاہ بخاری رحمۃ اللہ تعالیٰ علیہ چھُ تحریر کران۔ ہاں، ورد المریدینس منٛز چھُ بابا داؤد خاکی پانہٕ لیکھان۔ دپان، بہٕ ییٚلہِ درٛاوُس، چیف جسٹس آف کشمیر ہے۔ میانہِ گوٚبرِ، ژٕ چھُکھ دپان کیٛاہ ضروٗرت چھِ؟ دیکھ ضرورت کیا ہے؟ بہٕ ونے ژےٚ خواجہ صٲبُن خبر پتہ چھیا نہ چھیا۔ ول بوز شاہ سلطان سُنٛد، ول بوز بابا داؤد خاکی سُنٛد۔ چیف جسٹس آف کشمیر ہے۔ ییٚلہِ درٛاو، أمِس چھُ گژھُن کوٚت؟ ڈیوٹی۔ ڈیوٹی چھُس گژھُن۔ ییٚلہِ ڈل کِنۍ درٛاو، لوٗکھ آیہِ تماشہٕ وٕچھنہِ۔ ملا دولت جا رہا ہے۔ لوٗکن ہُنٛد ہجوم گوٚو۔ اعتقادیو، اہل سنت چھِو نا سٲری؟ اعتقاد چھِوا؟ اگر تُہۍ وٕنہِ داؤدی صٲبنہِ گرِ روٗزوا؟ نہ ؤنِو واللہ چھو۔ یہِ چھُ اَسہِ محبت، یہِ چھُ محبت عٲلمس سۭتۍ۔ یا اگر جمعیت اہل حدیثس یوٚتن ویری صٲب یی روزِ نا أنٛدرٕ کنہِ؟ نیرنس نا وٕچھنہِ؟ زیارت کرنہِ نیرن نا؟ اگر حامی صٲب یی أنٛدرٕ کنہِ روزوا؟ یہِ چھُ محبت۔ لیکن بابا داؤد خاکی یُس عٲلم، ییٚمِس ثانی امام اعظم ناو پیوٚو، ملا دولت ییٚمِس ناو پیوٚو، ییٚمِس خراسان بخارا کِنۍ عٲلم زانان ٲسۍ۔ ییٚلہِ ووت، لوٗکھ آیہِ دَوان دوران زیارت کرنہِ۔ شُرٮ۪و تُل شور، ملا دولت آ رہا ہے، بابا داؤد خاکی آ رہا ہے، امام اعظم آ رہا ہے، والی کشمیر آ رہا ہے۔ یہِ آواز وٲژ محبوب العالم سٕنٛدٮ۪ن کنن۔ ہائے ہائے، نگاہ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ وہ بندے خدا یہاں ملتا وہ ہے۔ ہائے ہائے، اقبال ونان، اقبال ونان، دپان، اتہِ چھُ تہِ میلان، یہِ نہٕ بادشاہن ہٕنٛدٮ۪ن خزانن منٛز چھُ میلان۔ نہ پوچھ ان خرقہ پوشوں سے، ارادت ہو تو دیکھ ان کو، ید بیضا لیے بیٹھے ہیں اپنی آستینوں میں۔ اللہ، محبوب العالمن ییٚلہِ بوٗز، اپٲرۍ درٛاو کُس؟ بابا داؤد۔ أمۍ ووٚن پننِس خٲدمس، دوٚپنس، بابا داؤد خاکیَس دپ، دوٚپُس، پیٖر چھُے بُلاوان۔ مےٚ چھُ شریعتُک مسلہٕ، ژٕ یِکھا کِنہٕ أسی یِمو؟ پرواے چھُنہٕ کینٛہہ۔ ییٚلہِ بابا داؤد خاکین بوٗز حکمِ سلطٲنی، ہائے ہائے، ہائے ہائے۔ ییٚلہِ حکمِ سلطٲنی بوٗزُن، محبوب العالم زٲنِو نا، شیخ حمزہ مخدومی محبوبی، صاحب کشمیری سُنٛد ییٚلہِ حکم بوٗزُن، سبحان اللہ، محبوب العالم چھُ یِوان، بابا داؤد خاکی چھُ یِوان، لیکن بابا داؤد خاکی ونان، دپان، مےٚ چھُ ربِ کائنات سُنٛد قسم، میں بڑے بڑے بادشاہوں کی بارگاہوں میں گیا تھا، بڑے بڑے درباروں میں گیا تھا، بہٕ اوسُس بڑٮ۪ن بڑٮ۪ن بادشاہن نِش ووتمُت تہٕ بیوٗٹھمُت، لیکن ییٚلہِ بہٕ محبوب العالم سٕنٛدِس اتھ کمرس منٛز ژاوُس، یتھ کمرس منٛز محبوب العالم اوس استراحتس، یتھ منٛز محبوب العالم اوس تشریف فرما، مےٚ چھُ ربِ کعبہ سُنٛد قسم، میں بڑے بڑے بادشاہوں کے پاس گیا تھا، لیکن میرا وجود، میرا دل کہیں قابو نہیں تھا۔ ییٚلہِ بہٕ ووتُس در خدمت محبوب العالم، مےٚ چھُ ربِ کعبہ سُنٛد قسم، سر سے پاؤں تک میں پسینہ پسینہ ہو گیا۔ مےٚ اوس تھر تھر وجودس، میں نہ کچھ بول سکتا ہوں، نہ کچھ کہہ سکتا ہوں۔ محبوب العالمن کوٚر مےٚ کینٛہہ سوالہ، مےٚ دوٚپمس، حضرت، ییٚلہِ مےٚ پتہ آسہِ بہٕ دِمہٕ جواب، اتھ سۭتۍ چھُنہٕ مےٚ ڈسکس وٕنکیٚنس کرُن کینٛہہ، مجھے کچھ اور کہنا ہے۔ ییٚلہِ بابا داؤد خاکیس جواب درٛاو نہٕ کینٛہہ، سبحان اللہ، محبوب العالمن دیُتُس یورے جواب۔ محبوب العالمن دیُتُس، ییٚلہِ یورے جواب دیُتنس، بابا داؤد خاکی سۄنہٕ سُنٛد تاج لاگن وول، رکاب گُرِس سۄنہٕ سُنٛد، پڈر گُرِس، نال گُرِس سۄنہٕ سُنٛد، زیٖن تامتھ ییٚمِس گُرِس تلہٕ اوس سۄنہٕ سُنٛد آسان لٲگِتھ۔ یِہوٚے بابا داؤد خاکی چھُ ونان، اے محبوب العالم، بس بس، میں نے دنیا بہت کمایا، بہت دیکھا ہے، وۄنۍ چھُ مےٚ اکُے تمنا، او محبوب العالم، مےٚ کر پننٮ۪ن غلامن منٛز شٲمِل۔ یہِ کُس ونان؟ یہِ کُس ونان؟ یہِ کُس ونان؟ بابا داؤد۔ لۄکُٹ ما چھُ کیٛاہ؟ ہاں، بخاری چھُ پوٚرمُت، مسلم چھُ پوٚرمُت، سارے حدیث چھِ کِتابہٕ پرِمَژٕ۔ اَتہِ چھُنہٕ پرنَے کِہیٖنۍ، یہِ چھُ قاضی القضاۃ فی الکشمیر۔ اَتہِ ما چھُ پرنَے کینٛہہ، أمۍ چھُ پوٚرمُت سٲلِم، بخاری، مسلم، ہاں، سب پڑھا ہے۔ دوٚپنَس، حضرت، بہٕ چھُس یَتھ بادشاہتَس رۄخصت کران، مےٚ کر پننٮ۪ن غلامن منٛز شٲمِل۔ اب اب دیکھیں، التائبون العابدون۔ جو یہِ حض یِم پیٖر ژےٚ مٲنمٕتۍ چھِ، تو دھوکہ خود کو بھی دے رہا ہے، اسلام کو بھی دے رہا ہے، اور بالخصوص اہل سنتس، بالخصوص۔ اَسہِ چھِ تِم پیٖر مٲنمٕتۍ، اَسہِ بیٚیہِ خاص کر، مےٚ دیٖزیو معٲفی، اَسہِ کُس تعلق چھُ پیٖرن سۭتۍ؟ اَسہِ چھُنہٕ تعلقٕے۔ اَسہِ اگر پیٖر مون کَمہِ خٲطرٕ؟ شُرِس گوٚو تصرُف اَمہِ خٲطرٕ، ہاں؟ کوٗر چھَنہٕ مانان رِشتَے کَرُن اَمہِ خٲطرٕ، نیٚچوٗ چھُنہٕ بَننٕے اَمی خٲطرٕ چھُ پیٖر، بیٚیہِ کَمہِ خٲطرٕ؟ ہاں؟ بیٚیہِ کَمہِ خٲطرٕ؟ تصرُف گوٚو تہٕ پیٖر صٲب، ہاں؟ ختم چھُ پَرُن تہٕ اَمی خٲطرٕ چھا پیٖر اَسہِ بَنومُت؟ نَتہٕ چھُنہٕ پیٖر اَمہِ خٲطرٕ۔ احمد بٹوٲرۍ صٲب رحمتہ اللہ علیہ فرماوان، دَپان، بے پیٖر اِنسان وِروٕنۍ ناوے، بے پیٖر اِنسان تاوَن زَن، بے پیٖر اِنسان تَل ناو تاوے۔ پانہٕ چھُ یا ما ہاوِ کَس کیٛاہ؟ پیٖر اوس رہبر، وَتھ ہاوُکھ۔ گائیڈ تھا تیرا، یُس ژےٚ رۄب سٕنٛدٮ۪ن جلوَن منٛز گُم کرِ ہے، یُس ژےٚ دُنیٲوی پردٕ چشمو پٮ۪ٹھ ہٹایہِ ہے، رۄبس قریب کرِ ہے، رۄبہٕ سُنٛد جلوٕ ہایہِ ہے۔ حضرت شیخ شبلی رحمتہ اللہ تعالیٰ علیہ چھُ وتہِ پکان فرماوان، بہٕ درٛاوُس گرِ تہجد پٔرِتھ، بغداد چہِ جامع مسجد منٛز درٛاوُس نماز پرنہِ۔ ییٚلہِ درٛاوُس، مےٚ برونٛہہ برونٛہہ چھِ اکھ خاتوٗن پکان، أمِس چھُ موے یَلہٕ ترٛٲوِتھ۔ بہٕ گوٚوُس پٔتۍ کِنۍ، مےٚ کوٚر اللہ، أمِس چھُنا موے یَلہٕ۔ تُہۍ چھِوا گوٚبریو بوزان؟ توجہ چھا؟ اَکہِ لَٹہِ ؤنِوا یا رسول اللہ؟ نہ، محبتن ؤنِو۔ بیٚیہِ اَکہِ لَٹہِ ؤنِو۔ دَپان، یہِ خاتوٗن چھِ کیٛاہ یَلہٕ ترٛٲوِتھ پَکان؟ لولہٕ، موے، مَس یَلہٕ ترٛٲوِتھ۔ تہجد کہِ وقتہٕ۔ بہٕ گوٚوُس پٔتۍ کِنۍ کھڑا، مےٚ کوٚر اللہ۔ کیٛازِ؟ مےٚ دوٚپ، یہِ کَرِ موے پَنُن بنٛد۔ بہٕ کوٚت درٛاوُس؟ ہاے، ہاے۔ ولی دیکھو، سبحان اللہ، دَپان، بہٕ درٛاوُس گَرِ پٮ۪ٹھ تہجد پَرنہِ بغداد چہِ جامع مسجد منٛز۔ ییٚتہِ چھُنہٕ پیٖر صٲبَس پیشن پَرنَس منٛز مسجد منٛز فرصت۔ ہاں، ییٚتہِ چھُنہٕ دِگر پَرنَس فرصت۔ ہاے، ہاے۔ حضرت شیخ شبلی رحمت اللہ تعالیٰ علیہ فرماوان، دَپان، بہٕ گوٚوُس پٔتۍ کِنۍ کھڑا، مےٚ کوٚر اللہ اَمہِ غرضہٕ خٲطرٕ، یہِ کَرِ پنٛنِس مویَس پردٕ، أمۍ کوٚر نہٕ مویَس پردٕ کینٛہہ، یہِ گٔے پتھر بِہِتھ۔ مےٚ کوٚر دوٚیمہِ لٹہِ اللہ، أمۍ ترٛوو پان دراز، أمۍ ییٚلہِ دراز پان ترٛوو، وۄتھرِ پان ترٛووُن، مےٚ کوٚر ترٛیٚیمہِ لٹہِ بیٚیہِ اللہ، مےٚ دوٚپ، یہِ سنبھالہِ پان، تھوٚد وۄتھِ، مےٚ ترٛایہِ جاے۔ لیکن بہٕ کیٛاہ چھُس وٕچھان، ییٚلہِ مےٚ اللہ کوٚر، اَمہِ خاتوٗنہِ کوٚر أتی انتقال۔ بہٕ گوٚوُس حٲران، مےٚ دوٚپ، رۄبا، کیٛاہ وجہ، کیٛاہ دٔلیٖل؟ دوٚپنَے، اورٕ آیَم آواز، اورٕ آیَم آواز، حاتم غیبی، او شیخ شبلی، أمِس خاتوٗنہِ وٲژ وُمبٕر میٛٲنۍ جلوٕ ژھانٛڈان۔ آ، آ، لولہٕ، لولہٕ۔ أمِس وٲژ وُمبٕر میٛٲنۍ جلوٕ ژھانٛڈان، مگر اَتھِ ٲسٕس نہٕ یِوان۔ آز ییٚلہِ ژےٚ برونٛٹھ برونٛٹھ درٛاے، ییٚلہِ ژےٚ اللہ گۄڈٕنیُک کوٚرُتھ، اَمہِ غرضہٕ یہِ کَرِ پانَس پردٕ۔ او شیخ شبلی عمر بھر میرے جلووں کو ڈھونڈ رہی تھی۔ ییٚلہِ ژےٚ گۄڈٕنِچ لَٹہِ اللہ کوٚرُتھ، أمِس لٔگۍ میٛٲنۍ جلوٕ نظرِ یِنۍ۔ یہِ بیٖٹھ پتھر، ییٚلہِ ژےٚ دوٚیِم اللہ کوٚرُتھ، أمۍ کوٚرُے میون دیٖدار، میانہِ نوٗرُک دیٖدار۔ ییٚلہِ ژےٚ ترٛیٚیِم اللہ کوٚرُتھ، اے شیخ شبلی، اس نے اپنے آپ کو ہی میرے حوالے کر دیا۔ ہائے ہائے، یہ ہے۔ ہر کی خواہد ہمنشینی با خدا۔ مولانا روم ونان، دپان اگر یژھان آسٮ۪کھ خدایس نِش بِہُن، کس نِش؟ یہِ چھُ مولانا روم ونان، ہر کی خواہد ہمنشینی با خدا، او نشیند در حضور اولیاء۔ ییٚلہِ أسۍ ؤلین ہٕنٛدٮ۪ن محفلن منٛز بیٚہوان، اتی آسہِ نہٕ رۄب سُنٛد جلوٕ میلان، اتی آسہِ رۄب سٕنٛدٮ۪ن جلوَن ہُنٛد اثر میلان۔ تو بہرحال بابا داؤد خاکی فرماوان، او محبوب العالم، کریکھ ناوٕے مےٚ پننہِ بارگاہہِ منٛز قبوٗل۔ چھُ کیٛاہ؟ اشارٕ دِمہٕ بہٕ، چھُ کیٛاہ؟ لۄکُٹ ما چھُ ٹاٹھیو، گوٚبریو، لۄکُٹ ما چھُ؟ چیف جسٹس آف کشمیر، یہِ ما چھِ لۄکٕٹ کتھ؟ عالم چھُ۔ ثانی امام اعظم یس لقب آسہِ، یہِ کیٛاہ آسہِ؟ یہِ ما آسہِ لۄکُٹ کتھ؟ اب دیکھیں، محبوب العالمن ووٚن، دوٚپنس، ولہٕ بہٕ رٹہٕ، ٹھیٖک چھُ، بیٚہہ۔ ژےٚ چھے ترٛےٚ کامہِ کرنہِ۔ کٔژ؟ کٔژ؟ ورد المریدین چھُ گواہ، سراج السالکین تہِ چھِ گواہ۔ ترٛےٚ کامہِ چھے کرنہِ۔ گۄڈٕنِچی کٲم چھے کرٕنۍ، گۄڈٕنِچی کٲم، ییٚلہِ بہٕ استنجا کرنہٕ خٲطرٕ نیران آسہٕ، تَمہِ خٲطرٕ ٲسۍ تھاوان میٚژ جمع کٔرِتھ۔ ونان کٔمِس؟ گوٚبرِ خیال کر، ٹاٹھہِ میانہِ خیال کر۔ وۄنۍ کر خیال، مےٚ ووٚن ژےٚ گۄڈے، اولیاء چھُ باب اکھ اسلام۔ یہ ایک باب ہے اسلام کا جو صبح قیامت تک جاری رہے گا۔ اب دیکھو، دوٚپنس گۄڈٕنِچی کٲم، ییٚلہِ بہٕ استنجا کرنہٕ خٲطرٕ آسہٕ نیران، تَمہِ خٲطرٕ ٲسۍ زِ میٚژ اَنان۔ وَنان کُس؟ وَنان کٔمِس؟ اگر مےٚ ہیوٗ مولوی آسہِ ہا، یار، کیٛاہ چھُ کران ہوٚتہِ پٲرٲیِتھ گُر سۄنہٕ یوتُن بٔرِتھ، ہا، ہوٚتہِ یوسف شاہی چک سُنٛد تنخواہ، ییٚتہِ تعلیٖمِ وزیٖر، بہٕ تُلی ژےٚ میٚژ۔ ہاے ہاے۔ لیکن یِمن خدا چھُنہ ژھانٛڈُن آسان۔ ہاں، ہاں۔ یِمن خدا چھُنہ لبُن آسان۔ وہ اللہ تعالیٰ کو ڈھونڈنے کے لیے کچھ بھی کرنے کو تیار ہے۔ تۄہہِ چھا کتھ سمجھ یِوان؟ دوٚپنس گۄڈٕنِچی کٲم میانہِ، ییٚلہِ بہٕ نیران آسہٕ استنجا کرنہٕ خٲطرٕ، کیٛاہ چھکھ تھاوان تیار؟ دوٚیِم، میانہِ وضوٗ کٔرۍ زِ انتظام کر۔ کمیُک؟ ترٛیٚیِم کٲم، ییٚلہِ بہٕ نماز پرنہٕ خٲطرٕ الرٹ آسہٕ گژھان، جاے نماز ٲسۍ زِ انان تہٕ بِچھاوان۔ یہِ کٔمِس وَنان؟ دوٚپنس، بس یِژٕے چھے کٲم، بیٚہہ، نیر گژھ۔ ہاے ہاے۔ دستار آو ترٛاونہٕ پتہٕ، چۄگاو نٮ۪بر کڑنہٕ۔ ہا، گُرِس خٲر آباد، شٲہی دربارس خٲر آباد۔ اب دیکھو، زندگی کا سفر کیا ہوتا ہے، رب کو ڈھونڈنے کا سفر کیا ہوتا ہے۔ شہنشاہی اکہِ طرفہٕ، بیٚیہِ طرفہٕ چھُ ونان محبوب العالم، میٲنۍ نوکری کر۔ عقل مندی کیا؟ محبوب العالم کِنہٕ یوسف شاہی چک؟ ہا، دپ یوسف شاہی چک۔ لیکن سبحان اللہ، بابا داؤد فرمان، دپان بہٕ بیوٗٹھُس 3 ؤری گٔے۔ زٕ رِوایتہٕ چھِ، 2.5 ؤری یا بہٕ گوسُس، مےٚ دوٚپُس، پیٖرٕ، وۄنۍ کَرتَم پنٛنٮ۪ن مُریٖدَن منٛز شٲمِل۔ چیف جسٹس آف کشمیر چھُ وضو کرناوان، استنجا خٲطرٕ میٚژ جمع کران، 3 ؤرین یا 2.5 ؤرین چھُ جاے نماز بچھاوان، لیکن وُنہِ تہِ چھُنہٕ محبوب العالم قبوٗلٕے کران۔ ہو بندے خدا، یہ ہے ولی۔ ییٚلہِ 2.5 یا 3 ؤری گٔے، دوٚپنَس، حضرت، مےٚ بناو پنُن مُریٖد، مےٚ چھا یِتھَے پٲٹھۍ روزُن؟ دوٚپنَس، یِتھ پٲٹھۍ کرناوَتھ نہٕ بیعت کینٛہہ۔ نہ، نہ۔ گژھ، روتلہِ کٔرۍ زِ ژٕ تہِ استخارہ، بہٕ تہِ کرے استخارہ۔ ژٕ تہِ وٕچھکھ خواب، بہٕ تہِ وٕچھِ خواب۔ یہِ خوابٕچ بشارت آسہِ تی کرٕنۍ۔ اگر أزیُک پیٖر صٲب آسہِ ہا، سُہ گژھِ ہا خۄش، یو پٔزۍ پٲٹھۍ آوا بیعت کرنہٕ۔ بیٚیہِ تہِ بابا داوٗدِ خاکی، سبحان اللہ۔ لیکن پانہٕ وندٕ ہا محبوب العالمس۔ لۄکُٹ ما اوس کینٛہہ، میانیو ڈاٹیو، وۄنۍ آوُم شاہی سلطانُن تذکر۔ بے ادبی گژھم اگر نہٕ یہِ تذکر کرٕ کینٛہہ، یُس ژےٚ آز اسلامُک بہار چھُے نا کٔشیٖرِ منٛز نظرِ یِوان۔ بہٕ چھُس اکثر اتھ پٮ۪ٹھ، الحمدللہ، اصل مہارت، تواریخ اولیاء کشمیرس پٮ۪ٹھ سٮ۪ٹھاہ مہارت تھاوان، الحمدللہ۔ یُس ژےٚ آز کٔشیٖرِ منٛز پھۄلوُن باغ چھُے نا نظرِ یِوان، یہِ چھے سٲلِم مِنت تہٕ مہربٲنی محبوب العالم۔ تواریخ کشمیر پَر، ملا حسن رحمۃ اللہ علیہ پَرُن۔ ییٚلہِ امیر کبیر آیاو نا، تنہٕ پٮ۪ٹھ دورِ محبوبے سلطانس تام اوس ییٚتہِ اَکُے کلچر، اَکُے دیٖن، اَکُے مسلک، مسلک حنفی، مسلک اہل سنت۔ بس یہِ اَمہِ بغٲر اوس نہٕ۔ لیکن شخص اکھ گوٚو 900 ہجری منٛز وارد کشمیر، أمۍ سُے اوس ناو شمس عراقی۔ یہِ چھُ ہسٹری پوینٹ، یہِ تھٲیِو یاد۔ شمس، ژےٚ چھِنا آز جایہِ جایہِ یِوان رٲفض نظرِ؟ چھِنا یِوان نظرِ؟ تواریخ کشمیر لیکھان، ییٚلہِ شمس عراقی آو، کم قلیل کر کے أمۍ اجتماع، کم قلیل اجتماع۔ اجتماع کٔرِن اَمہِ آیہِ، یۄس رافضیت، شیعیت وٕنکیٚنَس کٔشیٖرِ منٛز موجوٗد چھُ، یہِ بنے تِمنٕے کینٛژن اجتماعہن منٛز۔ یہاں تک کہ بادشاہ تہِ بنیو یوسف شاہ چک، سُہ اوس نہٕ سُنی کینٛہہ، وہ شیعہ تھا۔ ہاں، یہِ تہِ گوٚژھ یاد تھاوُن۔ لیکن محبوب العالم ییٚلہِ یہِ منظر چھُ وٕچھان، محبوب العالم گوٚو پریشان۔ اے رب، یہِ کیٛاہ وجہ؟ شاہ ہمدان تہِ اوس قرآن پران۔ شاہ ہمدانن یُس اَسہِ دیٖن دیُتمُت، سُہ چھُ قرآن و حدیثُک دیٖن۔ لیکن یہِ شمس عراقی ونان، یہِ تہِ چھُ قرآن و حدیثٕے۔ اے خداے، مےٚ ہاو بس یُتُے، شاہ ہمدان چھا پوٚز کِنہٕ شمس عراقی چھُ پوٚز؟ یہِ چھُ ہسٹری، یہِ چھُ ہسٹری۔ فرماوان بابا داؤد خاکی، محبوب العالم چھُ چِلہٕ کران، 7 یا 5 دۄہن چھُ مسجد شریفس منٛز اژان، نہ چھُ کھٮ۪ونٕے کینٛہہ، نہ چھُ چٮ۪ونٕے کینٛہہ۔ یِمن اُمتٕچ پریشٲنی چھِنہ آسان، تِمے چھِ زانان اُمتٕچ قدر کیٛاہ گٔے۔ ہا؟ ییٚتہِ اگر وۄنۍ امجدی صٲب یی، وۄنۍ ژھٕنہِ تۄہہِ گامس تِتر بِتر کٔرِتھ۔ بیٛاکھ مولوی صٲب یی، وۄنۍ ژھٕنہِ تۄہہِ، ہاں، تِتر بِتر کٔرِتھ۔ لیکن یِمن اُمتٕچ دگ چھےٚ نا آسان، ان کے کردار الگ ہوتے ہیں، ان کے گفتار، ان کا نظریہ الگ ہوتا ہے۔ یہِ ژاو مسجد منٛز، نہ چھُ کھیوٚنُے کینٛہہ، نہ چھُ چیوٚنُے کینٛہہ۔ مختلف روایت، ترٛےٚ دۄہ گٔے یا ستھ دۄہ گٔے۔ محبوب العالم درٛاو تبسم کران کران نٮ۪بر۔ بابا داؤد خاکی ونان، حضرت وجہ؟ دوٚپنس، او بابا داؤد، مبارک چھُے، أسۍ ٲسۍ نا پریشان۔ شاہ ہمدان سُنٛد قرآن حدیث چھا صحیح کِنہٕ شمس عراقی سُنٛد؟ دوٚپنس، اوا۔ دوٚپنس، مبارک چھُے، مےٚ آو نبی خوابس۔ اب یہاں پر آپ لوگ بھی اس بات کو یاد رکھیں۔ اگر ژےٚ تذبذب آسی پننِس دیٖنس پٮ۪ٹھ، پننِس مسلکس پٮ۪ٹھ اگر تذبذب آسی، تیٚلہِ تھاو یاد۔ دوٚپنس، او بابا داؤد خاکی، مبارک چھُے، مےٚ وُچھ خوابس منٛز محمد اور بیٚیہِ وُچھُم تٔمِس سۭتۍ شہنشاہ ولایت، ژۄدوَے یار، بیٚیہِ وُچھُم شاہ ہمدان۔ نبی پاکن دوٚپُم، او محبوب العالم، ژٕ کیٛازِ چھُکھ کھوژان شمس عراقیس برونٛہہ کَنہِ کھڑا گژھنس؟ فی الفور گژھ کھڑا، یُس دیٖن شاہ ہمدانن چھُے دیُتمُت، اَمہِ دیٖنُک کر دفاع۔ اَمہِ کِس دفاعس منٛز گژھ کھڑا۔ شاہ ہمدان سُنٛد دیٖن چھُے حق، شمس عراقی یہِ کینٛژھا ونان چھُے، تہِ چھُے سٲلِم غلط۔ محبوب العالم فرمان، دوٚپُن، بہٕ گوٚوُس صُبحس کھڑا۔ أزیُک دۄہ اوسُس نہٕ برونٛٹھ کُن کھڑا گوٚمُت، لیکن آز ییٚلہِ شمس عراقیس اجتماع لوٚگ، بہٕ گوٚوُس ممبرس پٮ۪ٹھ کھڑا۔ بابا داؤد خاکی لیکھان، محبوب العالم سُنٛد اوس کھڑا گژھنُے۔ نہ شمس عراقی پھر نظر آیا، نہ کوئی شیعہ مبلغ کشمیر میں نظر آیا۔ یہ ہوتے ہیں اولیاء۔ لیکن وۄنۍ ڈیوٹی کیٛاہ دِوان؟ دوٚپنس، گژھ ژٕ کر استخارہ۔ قرآن چھُنا ونان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ او میانیو بندو، یِمو مون تہٕ زون خدا، یِمو مون تہٕ زون محمد، اتقوا اللہ، وۄنۍ چھُو تۄہہِ گۄڈٕنِچی کٲم کھوٗژِو خدایس، وکونوا مع الصادقین، بیٚیہِ کٕمن سۭتۍ رٔلِو؟ پٔزۍ یارن سۭتۍ۔ او بابا داؤد، گژھ کر استخارہ، بہٕ تہِ کرے استخارہ۔ صبح ییٚلہِ پھوٚل، بابا داؤد خاکی آو، دوٚپنس، حضرت، مےٚ کرنٲیتو وۄنۍ بیعت۔ دوٚپنس، خواب کیٛاہ وُچھُتھ؟ دوٚپنس، حضرت، میون خواب تھایہِ نہٕ معنی کینٛہہ، کیٛازِ قبوٗل چھُسے ژےٚ کرُن۔ بہٕ اگر ونے کرُم، ژٕ کرِہا مٲنِتھ، میانہِ خوابُک معنی کیٛاہ درٛاو، میانہِ خوابُک مُراد کیٛاہ درٛاو؟ او محبوب العالم رحمت اللہ تعالیٰ علیہ، تُہۍ ؤنِو، تُہۍ کیٛاہ وُچھِو؟ بہٕ چھُسا قبوٗل گژھنس لایق کِنہٕ رد گژھنس لایق چھُس؟ سبحان اللہ، محبوب العالم گوٚو جوابن کھڑا، شفقتُک دست مبارک تھوونس کلس پٮ۪ٹھ، دوٚپنس، او بابا داؤد خاکی رحمت اللہ تعالیٰ علیہ، مبارک چھُے، مبارک چھُے، ژٕ کوٚرُکھ خوابس منٛز میٲنۍ نبیَن میانہِ خٲطرٕ پسند۔ اوس کیٛاہ؟ بخاری، مسلم، ابو داؤد وغیرہ پرن وول نفر اکھ، سٲلِم کینٛہہ حٲصِل۔ لیکن وۄنۍ کمِچ پیٚیہِ ضروٗرت؟ ہاں؟ سبحان اللہ۔ یا ایھا الذین اتقوا اللہ وکونوا مع الصادقین۔ الغرض میانیو ٹاٹھیو، میانیو بزرگو، قرآن مجید کیٛاہ ونان؟ التائبون العابدون۔ گۄڈنِچی علامت، دوٚیِم علامت، عبادت کرن وٲلۍ۔ التائبون العابدون الحامدون السائحون۔ بیٚیہِ چھُ رۄب سٕنٛز حمد بیان کران۔ والسائحون، بیٚیہِ کیٛاہ چھُ؟ روزٕ تھاوُن۔ والسائحون الراکعون الساجدون۔ بیٚیہِ چھِ سجدٕ کرن وٲلۍ، رکوع کرن وٲلۍ۔ والحافظون لحدود اللہ۔ پروردگار فرماوان، بیٚیہِ چھِ یِم رۄب سٕنٛدٮ۪ن حدوٗدن حفاظت، رۄب سٕنٛدٮ۪ن حدوٗدن حفاظت۔ والسائحون الراکعون، رکوع کرن وٲلۍ، سجدٕ کرن وٲلۍ، ہا؟ روزٕ تھاون وٲلۍ، بیٚیہِ رۄب سٕنٛدٮ۪ن حدوٗدن حفاظت۔ ییٚتہِ گوٚو نا اوترٕ وسیٖم رضوی یُن مسلہٕ۔ تُہۍ وٕچھوا کانٛہہ پیٖر نٮ۪بر نیران؟ اَوا، اگر احتجاج کرِ، کرِ بِچارِ مولوی، بیٚیہِ کرِ نہٕ کٲنٛسہِ۔ اگر نبی صٲبنِس عزتس اٹیک چھُ گژھان، تُہۍ چھِو نا وٕچھان پیٖر نٮ۪بر نیران؟ ہاں؟ سُہ نہٕ اصلِس پٮ۪ٹھ نیران، سُے اصلِس پٮ۪ٹھ لوٗکن دپان، یِمن مولوین ٲسۍزیو نہٕ سننٕے۔ پتہٕ کتہِ نیرِ ہۄتھ پٮ۪ٹھ نٮ۪بر، ہاں؟ والحافظون لحدود اللہ۔ تۄہہِ چھا سمجھ یِوان کتھ؟ وسیم رضوی ہُنٛد مسلہٕ گوٚو، درٛاوا کانٛہہ نٮ۪بر؟ مولوی صٲب درٛاے بِچٲرۍ۔ یِم چھِ ہر کُنہِ پٮ۪ٹھ برونٛٹھٕے۔ پتہٕ ییٚلہِ نِوان چھِ، پتہٕ چھِکھ دَپان، پتہٕ چھِکھ پنٕنۍ پنٕنۍ دَپان، تُہۍ چھِو یِم بے عقل بناوان۔ ہاے ہاے۔ کانٛہہ تہِ مسلہٕ ٲسۍتن، کشمیٖرُک ٲسۍتن، آرٹیکلُک ٲسۍتن، ونان کٕم بِچٲرۍ؟ آ، ؤنِو سٲری، ونان کٕم؟ سبحان اللہ۔ امام احمد بن حنبلن ییٚلہِ بادشاہس انکار کوٚر نا قرآن خلق ماننس پٮ۪ٹھ، ہاں؟ کلام مخلوق ماننس پٮ۪ٹھ، امام احمد بن حنبل آو جیلس بر۔ دۄہ دِش آو یِمن کوڑٕ لگاونہٕ۔ ییٚلہِ وۄنۍ یِم جیل منٛز رِہا گٔے، یِمن ٲس سۄ قمیٖض سۭتۍ، یتھ قمیٖض پٮ۪ٹھ یِمن کوڑٕ ٲسۍ آمٕتۍ لگاونہٕ۔ ییٚلہِ یہِ گرٕ ووت نا، شخص اکھ آوُس، ہمدرد، چٲنۍ پٲٹھۍ، میٲنۍ پٲٹھۍ۔ دوٚپُن، ژےٚ کیٛاہ مجبوٗری ٲسٕے عالمس روٚنگ نیرُن؟ چھُنہ ییٚلہِ نہٕ کَتہِ مولوی صٲب، پَتہٕ کیٛاہ وَنان گَرِ؟ وَلہٕ ژےٚ کیٛاہ مجبوٗری ٲسٕے عالمس درٛاوُکھ رۄنٛگا ہیوٗ؟ باقٕے ٲسۍ نا مولوی، ژٕے یوت اوسُکھ بَنیو۔ ہاے ہاے۔ امام احمد بن حنبل سُنٛد یہِ مُریٖد فرماوان، دَپان، مےٚ ییٚلہِ پننِس پیٖرس ووٚن، أمِس امام احمد بن حنبلس ووٚن، أمۍ دوٚپ، دوٚپُن، یۄس یہِ جیلٕچ قمیٖض چھَنا قمیٖض، یہِ تُل تھوٚد، یہِ تھاوُن ہوٚتہِ تھاوُنس۔ ہاے ہاے۔ فرماوان، یہِ مُریٖد دَپان، ییٚلہِ مےٚ یہِ قمیٖض تھوٚد تُج، مےٚ رٔٹ یہِ سیٖنس کُن، نِنۍ کوٚت چھَم؟ دَپان، مےٚ چھِ یہِ سیٖنس کُن لاگنَے، مےٚ چھُ برونٛٹھ کَنہِ جلوٕ گر کھڑا محمد رسول اللہ۔ سبحان اللہ۔ امام احمد بن حنبلن کوٚر تبسم، دوٚپُن، او نادان، کیٛاہ چھُکھ وَنان؟ ژےٚ اوسُے نہٕ یہِ کَرُن کینٛہہ۔ یتھ قمیٖض مےٚ چوب پیٚیہِ، یہِ ٲسٕم لٲگِتھ، اتھ پٮ۪ٹھ پیٚیِم چوب۔ امیُک کمال چھُ یہِ، ژٕ چھُکھ اتھس منٛز تُلان دیٖدارِ نبی چھُے گژھان۔ او نادان، ییٚمِس نبی سٕنٛدِس عزتس تہٕ کلامس حفاظت کران کران مےٚ چوب آسن پیٚمٕتۍ، مےٚ کوٗتاہ آسہِ نبی سُنٛد دیٖدار، مےٚ کوٗتاہ آسہِ نبی سُنٛد جلوٕ وُچھمُت۔ ہاے ہاے۔ سبحان اللہ۔ تہٕ اللہ رب العزت سٕنٛدۍ یِم وفادار اولیاء، والحافظون لحدود اللہ، یِم چھِ رۄب سٕنٛدٮ۪ن حدوٗدن حفاظت کران، یِم چھِ رۄب سٕنٛدٮ۪ن شعارن حفاظت کران۔ حضرت امام حسن بصری رحمۃ اللہ تعالیٰ، یِم چھِ اَکہِ دۄہ وَتہِ پکان، وَتہِ پکان پکان گٔے، جوان اکھ چھُ سرنگی وایان، چھُنہ؟ کیٛاہ چھِ تَتھ وَنان؟ نَے، نَے، ہاں؟ نَے چھُ وایان۔ امام حضرت حسن بصری ییٚلہِ درٛاو، الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر۔ یِم چھِ نیکی ہٕنٛز تعلیٖم تہِ دِوان، ہاں۔ یہِ چھُنہٕ تٲویٖز پھٔتلے یوت لیکھان کینٛہہ، یہِ چھُنہٕ گدی نشیٖنٕے یوت آسان۔ نہ، نہ، یہِ چھُ لوٗکن بُرٲیو نِش رُکاون وول تہِ آسان۔ حضرت حسن بصری ووٚن نوجوان نَے وایان۔ دوٚپنَس، "ہو گوٚبری کر بند۔" باجہِ وُچھُن وایان۔ دوٚپنَس، "ژٕ کر بند۔" جوانس کھوٚت شرارت، أمۍ تُل تہٕ لگووُن حضرت حسن بصری یس سرِ مبارکس۔ سرِ مبارک پھوٚٹ۔ خوٗنِ مبارک گوٚو جٲری۔ گرٕ ووت، کلہٕ سنبھالنووُن، چھلنووُن، حلوٕ بناونووُن، پنُن خٲدِم اوٚنُن بُلٲوِتھ۔ دوٚپنَس، "او خادم، یہِ حلوٕ واتناو تٔمِس نوجوانس۔" کردار بھی تو کوئی چیز ہے۔ ہاں؟ کردار تہِ چھُ کانٛہہ چیٖز۔ اَسہِ چھُ آسان وۄنۍ زورٕ کرٛٮ۪کھ کرنٕے، یہِ چھُ آسان وُٹھمٕتۍ۔ ہاں؟ اَسہِ چھُ آسان بٲیِس گرس منٛز کینٛہہ وَننٕے، اَسہِ چھُ آسان گرے کالے ترٛوومُت۔ اگر بیٚنہِ یی، پتہٕ گژھِ أسۍ پننہِ بٲے کاکہِ سۭتۍ اَتھ مالنِس منٛز بکواس۔ پتہٕ چھُنہٕ آسان أمِس ؤری وادن أمِس بِچارِ مالہِ نیُنُے۔ ہاں؟ اور پتہٕ چھُ باین ہُنٛد کردار تہِ ماشاء اللہ رُت آسان۔ پتہٕ اگر اتھ دوران أمِس بیٚنہِ آسہِ نا خانٛدر شُرِس، یہِ بوے چھُ آسان ٹھیکہٕ در بنیومُت۔ یہِ چھُ پتہٕ أمِس پننہِ گرٕ واجنہِ ونان، "أسۍ چھِس نوکر، أسۍ گژھو۔" یوٚتَن نہٕ زَر پارس۔ یہِ چھا صحیح؟ اَوٕ ؤنِو سٲری۔ ہاں، پتہٕ چھِ یہِ بیٚنہِ یِوان، ییٚمِس مُتعلِق نا حضوٗرو فرموو، یہِ بیٚنہِ چھِ بمنزلے موج آسان۔ ہاں؟ کائناتس منٛز چھُنہٕ مٲلِس ماجہِ ہُنٛد رِشتہٕ پتہٕ کٕہٕنۍ تہِ تیُتھ خوٗبصوٗرت رِشتہٕ، یُتھ بیٚنہِ بٲے سُنٛد رِشتہٕ چھُ۔ پتہٕ چھِ بِچٲرۍ نا یِوان ڈُپٹہٕ تامَتھ أمِس بٲیِس کھۄرن تل ترٛاوان، مگر أمِس بٲیِس چھُنہٕ احساس۔ یہِ چھُنہٕ ٹس أمِس گژھان۔ أمِس چھُنہٕ کانٛہہ احساسٕے گژھان۔ اللہ اکبر کبیرہ۔ أمِس چھُنہٕ احساسٕے گژھان۔ ہم تھوڑا سا کہیں، اٹھ جاتے ہیں۔ أسۍ چھِ رِشتہٕ ژٔٹِتھ ژھٕنان۔ أسۍ چھِ پرٛاران آسان کر وَنہِ پِتُر، بہٕ کَرَس گیٹ بنٛد۔ أسۍ چھِ پرٛاران آسان کر وَنہِ پِتُر بوے کینٛہہ۔ أسۍ ژھٕنو کالے مکانَس زٕ حصہٕ کٔرِتھ، أسۍ ژھٕنو کالے زٔمیٖنَس زٕ حصہٕ۔ لیکن اللہ کے اولیاء کا کردار کچھ الگ ہوتا ہے۔ حضرت حسن بصری رحمۃ اللہ تعالیٰ علیہ فرماوان پننِس خٲدمس، "او خادم، ول کر حلوٕ تیار، واتناو تٔمِس نوجوانس۔ بیٚیہِ چھِ یِم پونٛسہٕ یِم دِس، دَپُس گژھ 9 بجہِ ہیٚزِ مٲلۍ گژھنو باجہِ ہٕنٛزِ مٔلۍ، کینٛہہ چھُنہٕ پرواے، لیکن اگر مےٚ وٕچھُکھ دُبارٕ وایان، بہٕ کرے بیٚیہِ منع۔ اگر مےٚ وٕچھُکھ وایان، بہٕ کرے بیٚیہِ منع، بہٕ رُکے نہٕ کینٛہہ۔ سبحان اللہ۔ فرماوان ییٚلہِ خٲدِم أمِس نوجوانس نِش ووت، حلوٕ دیُتنس، پونٛسہٕ دِتنس، دوٚپنس، تٔمۍ کیٛاہ ووٚنُے؟ دوٚپنس، او نوجوان، حضرت حسن بصریَن ووٚنُے، یِنہٕ بہٕ وٕچھَتھ زانٛہہ ژٕ باجہِ وایان، یِنہٕ بہٕ وٕچھَتھ زانٛہہ ژٕ نَیہِ وایان، یِنہٕ بہٕ وٕچھَتھ زانٛہہ ژٕ سُرنٛگی وایان۔ دوٚپنس تیٚلہِ، دوٚپنس حضرت حسن بصریَن دوٚپُے، ییٚلہِ بہٕ وٕچھَتھ وایان، بہٕ روزَے منع کران، بہٕ مانَے نہٕ کینٛہہ، بہٕ مانَے نہٕ کینٛہہ، بہٕ روزَے منع کران۔ سبحان اللہ۔ خادم فرماوان، دپان ییٚلہِ مےٚ حضرت حسن بصریَس، أمِس بصری سُنٛد جواب أمِس نوجوانس دیُت، أمۍ ترٛوو یہِ پھُٹمُت باجہِ تہِ أتھٕے۔ دوٚپُن، او نوجوان، او نوجوان، حضرت حسن بصریَس منٛز معٲفی۔ دوٚپنس، ییٚلہِ ژٕ مےٚ بار بار منع کرکھ، مےٚ کیٛاہ فٲیدٕ تیٚلہِ بیٚیہِ باجہِ ہٮ۪نس؟ بہٕ چھُسے أزکہِ پٮ۪ٹھٕ یتھ کامہِ توبہٕ کران۔ بہٕ چھُس توبہٕ کران، مےٚ چھُنہٕ ضروٗرت۔ ییٚلہِ ژٕ بار بار یی ہے وننہِ، ہاں؟ ییٚلہِ بار بار یی وننہِ، مےٚ کیٛاہ فٲیدٕ چھُ؟ الناہون عن المنکر۔ بیٚیہِ کَمہِ نِش چھِ یِم رُکاوان؟ یِم چھِ بُرٲیو نِش رُکاوان۔ التائبون، اکھ کیٛاہ چھِ؟ التائبون العابدون، عبادت کرن وٲلۍ، روزٕ تھاون وٲلۍ، رکوعن منٛز پنٕنۍ دۄہ رات گُزارن وٲلۍ، سجوٗدن منٛز پنٕنۍ دۄہ رات گُزارن وٲلۍ، عبادت اَمہِ آیہِ کران، اَمہِ آیہِ، ییٚمہِ آیہِ ژٕ بہٕ چھِ کران، اَمہِ آیہِ نہٕ کینٛہہ، بلکہ یِم چھِ الگ عبادت کران۔ سبحان اللہ، ان کی عبادتوں میں الگ لذت ہوتی ہے، ان کی عبادتوں میں الگ خشیت ہوتی ہے۔ حضرت حرم ابن حیان رحمت اللہ تعالیٰ علیہ، تابعی چھُم یاد پٮ۪وان، یہِ فرماوان، دپان، مےٚ گوٚو شوق، مےٚ گوٚو شوق، بہٕ کرٕ ہا دیٖدار اویس قرنی سُنٛد۔ ہاے ہاے۔ کٔمۍ ہُنٛد؟ لولہٕ ؤنِو۔ اویس قرنی سُنٛد۔ دپان، بہٕ ووتُس کرن۔ ییٚلہِ کرن ووتُس نا، اتہِ آوُم نہٕ اتھِ۔ اتہِ دوٚپہُم، سُہ گوٚوُے کوفہ۔ کوٚت؟ تُہۍ کھٔژوٕ نِندٕر؟ اَکہِ لَٹہِ ؤنِو یا رسول اللہ۔ کوٚت گوٚو؟ کوٚت گوٚو؟ دوٚپُن، بہٕ ووتُس کوفہ، بہٕ چھُسن ژھانڈان۔ اَتہِ ؤتھِم کینٛہہ لوٗکھ، ہتا یارٕ، کُس چھُ ہن ژھانڈان؟ سُہ چھُ دیوان، سُہ چھُ مجنوٗن، ژٕ کُس چھُ ہن ژھانڈان؟ مےٚ دوٚپمَکھ، وجہ کیٛاہ؟ دوٚپُس، ہتا یارٕ، ژٕ چھُ ہن سُہ شخصا ژھانڈان، ییٚلہِ أسۍ اَسان چھِ، سُہ چھُ وَدُن ہٮ۪وان۔ ہاے ہاے، اللہ کے یاروں کے رنگ ہی نرالے ہوتے ہیں۔ ییٚلہِ أسۍ اَسان چھِ، ییٚلہِ أسۍ وَدان چھِ، سُہ چھُ اَسُن ہٮ۪وان۔ أسۍ یُس چیٖز ترٛٲیِتھ چھِ ژھٕنان، سُہ چھُ تٔتھۍ چیٖزَس جمع کران۔ یُس أسۍ جمع چھِ کران، سُہ چھُ چھٔکرٲوِتھ ژھٕنان۔ ژےٚ فٲیدٕ چھُے تہٕ چھُے کیٛاہ؟ مےٚ دوٚپمَکھ، او لوگو، اگر تٔمۍ سٕنٛدۍ اعمال ظٲہری الگ چھِ، بہٕ یُس ژھانڈان چھُسن نا، سُہ چھُ الگٕے۔ مےٚ ؤنِو اویس کَتہِ؟ دَپان، أکِس کوٚرُم زارٕ پار واریاہ، تٔمۍ دوٚپ، دوٚپُن، حجٕکۍ ایام چھِ چلان، سُہ چھُے گوٚمُت خانہ کعبس حج کرنہٕ خٲطرٕ، طواف کرنہٕ خٲطرٕ۔ دَپان، بہٕ دَیووُس کعبہ۔ اَسہِ ما چھُ پیٖر ژھوڑمُتُے؟ اَسہِ چھُنہٕ ضروٗرتٕے۔ مےٚ ووٚن تۄہہِ گۄڈَے، اَسہِ چھُ نیکو کار پوٚچھ۔ أسۍ گٔے توبہٕ کرنہٕ خٲطرٕ تیار۔ ہے، پیٖر ژھانڈنہٕ خٲطرٕ کَتہِ گژھو أسۍ تیار؟ ہاں؟ لیکن سبحان اللہ، حضرت حرم ابن حیان رحمت اللہ تعالیٰ علیہ فرماوان، دَپان، بہٕ درٛاوُس کوٚت وۄنۍ؟ اگر ہو ذوقِ یقیں پیدا تو مٹ جاتی ہے زنجیریں۔ چھُنا اقبال ونان؟ ییٚلہِ تڑپ ٲس، طلب ٲس، بہٕ ووتُس وۄنۍ کوٚت؟ مصر پٮ۪ٹھ آوُس یمن، یمنہٕ پٮ۪ٹھ آوُس کوفہ، کوفہ پٮ۪ٹھ وۄنۍ کوٚت؟ بہٕ ووتُس خانہ کعبہ، اتہِ لٔجِم پتہ سُہ گوٚو مدینہ۔ بہٕ ووتُس مدینہ، اتہِ ووٚنُم لوٗکو سُہ درٛاوٕے، اَسہِ چھَنہٕ پَیی کتھ اندس گوٚو۔ فرماوان، بہٕ چھُس وۄنۍ سفر کران کران گژھان، لیکن مسجد نبویس منٛز کوٚرُم اکُے دعا، اے ربا، اے ربا، اگر چون اویس قرنی یژھان چھُ مےٚ نِش ژلُن، لیکن میون تہِ چھُ یہِ دعا، مجھے اویس سے ملا دے۔ اگر وہ مجھ سے بھاگنا چاہتا ہے، لیکن اے مولا، پھر میری بھی دعا ہے، مجھے اپنے اویس سے ملا دے۔ اویس اوس اویس یا، سبحان اللہ، کوٗتاہ خوٗبصوٗرت اُمتُک سُہ نفر۔ سبحان اللہ، دورِ نبویس منٛز چھُ حیات، حیات چھُ ٹاٹیو، گوٚبریو، توجہٕچ کتھ چھِ، حیات چھُ۔ اَکہِ دۄہ چھِ ماجہِ منٛگان اجازت، ماجہِ ٲس حرکت گٔمٕژ، ماجہِ ٲس، دوٚپنَس، گوٚبرِ، جلدی، اگر نبی پاک آسہِ ہورٕ یورٕ گوٚمُت، تیٚلہِ روٗزِ نہٕ مدیٖنس منٛز کینٛہہ، واپس یی جلدی۔ سبحان اللہ۔ اویس گوٚو۔ فرمان، بہٕ ییٚلہِ مدیٖنہٕ ووتُس، مےٚ دِژ دروازس دستک حجرِ رسولس۔ اتہِ گٔے اما عائشہ کھڑا، کُس سا چھُ؟ سبحان اللہ۔ دپان مےٚ ووٚنُس، یہِ چھُ امام شعرانی رحمتہ اللہ علیہ صٲبو لیوٗکھمُت۔ مےٚ ووٚنُس، اے اما، بہٕ چھُس یمنُک اکھ فقیٖر اکھ۔ مےٚ اوس پننِس محبوبس سۭتۍ ملاقات کرُن۔ دپان اورٕ میلیوم جواب، تٔمِس لگن کینٛہہ دۄہ، تِم چھِ سفرس گٔمٕتۍ، غزہس گٔمٕتۍ، what ever, جو بھی ہے۔ مگر ماجہِ ہُنٛد حُکم چھُ کیٛاہ؟ ہاے ہاے۔ دورِ نبیَس منٛز چھُ ظٲہری حیات تہِ، مگر صحابی بنیو نہٕ۔ نہ، نہ، صحابی بنیو نہٕ۔ ماجہِ دوٚپُس، جلدی ییٖزِ۔ ژےٚ کُس دیٖن چھُ اجازت دِوان رٮ۪تہٕ وادن مٲلِس ماجہِ نِش دوٗر روزنس؟ وَنہٕ ٹاٹھۍ۔ بولو۔ ژےٚ کُس دیٖن چھُ اجازت دِوان مٲلِس ماجہِ بے قدری کرنس؟ ژےٚ کُس دیٖن چھُ اجازت دِوان زنان الگ رٹنس تہٕ مٲلِس نہٕ وُمرِ وادن پرٛژھنس؟ وَن میانہِ ٹاٹھہِ، میانہِ گوٚبرِ، ژےٚ کُس دیٖن چھُ اجازت دِوان؟ حضور فرموو، رضا اللہ فی رضا الوالدین، یس مول موج آسہِ رٲضۍ، تٔسۍ چھُ رٲضۍ ذاتِ پاکے۔ امام اہل سنت، امام احمد رضا فضل بریلوی رحمۃ اللہ علیہ فرماوان، دپان، اگر اکہِ سایڈِ 1000 اولیاء آسن، کۭتیاہ؟ کۭتیاہ؟ قول امام احمد رضا تھٲیِو یاد، دپان، اگر اکہِ سایڈِ 1000 اولیاء آسن، یہِ دعا کرن أمِس شخص سٕنٛدِ خٲطرٕ، 1000 اولیاء، یِم اگر 1000 اولیاء أکِس شخص سٕنٛدِ خٲطرٕ منٛگن جنت، ہورٕ دپہِ مول موج نہ۔ امام احمد رضا فضل بریلوی فرماوان، دپان، ساسن ولین ہُنٛد ٹھُکرایہِ خدا، ساسن ولین ہُنٛد ٹھُکرایہِ مٲلِس ماجہِ ہُنٛد ماے۔ ژٕ کر پانے خیال، یہِ کوٗتاہ عظیٖم چھُ، یہِ کوٗتاہ اعلیٰ چھُ۔ ژےٚ کُس دیٖن چھُ اجازت دِوان یِمن بے قدری کرنس؟ ژےٚ کُس دیٖن چھُ اجازت دِوان یِمن تمسخر اُڑاونس؟ ژےٚ کُس دیٖن چھُ اجازت دِوان یِمن سۭتۍ ناجٲیز پٲٹھۍ کلام کرنس یا یِمن دکہٕ تہٕ دٲلۍ دِنس؟ سبحان اللہ۔ فرماوان اویس قرنی رضی اللہ تعالیٰ عنہ، بہٕ درٛاوُس واپس۔ ہاے ہاے، ییٚلہِ وۄنۍ نبی آو، نبی پاکس آو زن تہِ خوشبو کیٛاہ تام۔ دوٚپُن، اے عائشہ، یور اوسا کانٛہہ آمُت؟ ہاے ہاے۔ اے عائشہ، یور اوسا کانٛہہ آمُت؟ دوٚپنَس، ٹاٹھۍ نبی، دروازٕ پٮ۪ٹھے حض ووٚنُن، بہٕ چھُس قرنُک اکھ فقیٖر اکھ۔ میٲنِس نبیَس ؤنۍزیو میٲنۍ سلام۔ دوٚپزیوس، بہٕ ہیٚکُس نہٕ رُکِتھ کینٛہہ، کیٛازِکہِ مےٚ چھِ موج زیادٕ بٮ۪مار۔ ہاے ہاے، اما عائشہ فرماوان، امام شعرانی لیکھان، دپان، حضور بیٖٹھ پتھر، چشمو کِنۍ گوٚو اوش چالو، اوش چالو۔ دوٚپنَس، او عائشہ، پتہ چھے سُہ کُس چھُ؟ سُہ چھُ میون دیوان اویس قرنی۔ حرم ابن حیان فرماوان، دپان، بہٕ گوٚوُس وۄنۍ ژھانڈان ژھانڈان۔ مےٚ دوٚپمَس، رۄبا، اگر چون اویس یژھان چھُ مےٚ نِش ژلُن، تیٚلہِ چھُے میون تہِ دعا، مےٚ مِلاو اویسَس سۭتۍ۔ فرماوان، بہٕ چھُس پکان گژھان، پکان پکان گژھان، بہٕ چھُس نہرِ فرات، أتھۍ نہرِ فراتس پٮ۪ٹھ واتان۔ بہٕ چھُسن شخص اکھ وٕچھان قداور، زویُل بدنِ مبارک، دستِ مبارک وٕچھ مےٚ، یِمن وٕچھِم نشان سفیدی ہٕنٛدۍ۔ امہِ تل توٚر مےٚ فکرِ، یِہوٚے چھُ اویس۔ بہٕ گوٚوُس پٔتۍ کِنۍ کھڑا، یہِ وٕچھُم وضوٗ کران۔ یہِ بیوٗٹھ وضوٗ کرنہٕ خٲطرٕ، بہٕ گوٚوُس پٔتۍ کِنۍ کھڑا۔ أمۍ دوٚپ مےٚ اورَے، او حرم ابن حیان، ژٕ کیٛازِ چھُکھ نہٕ واپس پھیران؟ ہو حرم ابن حیان، حرم ابن حیان تابعی چھُ۔ بہٕ گوٚوُس حیران۔ مےٚ دوٚپُس، او اویس قرنی، ژٕ کِتھ پٲٹھۍ چھُکھ میون ناو زانان؟ دوٚپُن، اویس قرنیَن دیُتُم جواب۔ دوٚپنَس، اگر نہٕ بہٕ ژٕ بظٲہِر زانَکھ، ژٕ بظٲہِر زانَکھ مےٚ، میون روح چھُ چٲنِس روحَس زانان، چون روح چھُ میٲنِس روحَس زانان۔ دَپان، راے پھِرُن نہٕ مےٚ کُن کینٛہہ، راے پھِرُن نہٕ مےٚ کُن کینٛہہ۔ ٹاٹھا، ہم 1 روپیہ صدقہ کرے، أسۍ چھِ ڈنڈور دِوان۔ او، اتھ چھنہٕ کتھے، اگر أسۍ کٲنٛسہِ غریٖب سُنٛد کوٗر نکھٕ والہون، تیٚلہِ چھُ تٔمِس بِچارِ وُمرِ بوزُن۔ یۄس سۄ گٔمٕژ آسہِ، تتہِ تہِ چھُس بوزُن، یہِ واجے فلٲنۍ نکھٕ۔ ہاں؟ یوٚتام تٔمِس ستھ پیٖڑی تہِ یِن، توٚتام چھُ تٔمِس بوزُن۔ اگر أسۍ رٲتۍ راتس شب کرو، صُبحن چھُ تھٮ۪کناوان، اَسہِ کوٚر شب۔ روزٕ تھاوو، أسۍ چھِ تھٮ۪کناوان، اَسہِ کٔر روزٕ۔ او، ییٚلہِ نماز پرو تہٕ تیٚلہِ چھُ ماشاء اللہ پَیی، گامچیو گلیو مٔنٛزۍ تہِ چھُ یُن، ہا؟ ٹوپہِ ہنا تہِ چھِ لگاوٕنۍ، قمیٖض ہنا تہِ چھُ لاگُن۔ لیکن سبحان اللہ، اللہ کے اولیاء عبادت کرتے تھے، لیکن تِم ٲسۍ دَپان، أسۍ گژھو کھٔٹتھٕے روزٕنۍ۔ فرماوان حرم ابن حیان، دَپان، مےٚ ووٚن اویسن، دَپان، نیر واپس، گژھ خۄدایس۔ مےٚ دوٚپمَس، حضرت، اَکہِ لَٹہِ ہٲوتو روے۔ واریاہ تکلیف، واریاہ مشکلات تُلِم سفر کرنہٕ خٲطرٕ۔ دوٚپُن، روے پھِرُن نہٕ مےٚ کُن کینٛہہ۔ دوٚپُن، اُکنُے چھُ بُتھ پھِرِتھ۔ دوٚپنَس، مےٚ ما کر خلل عبادتس منٛز۔ بہٕ یتھ ڈیوٹی منٛز چھُس، مےٚ ما کر ڈیوٹی ضایع۔ نیر گژھ خدایس حوالہٕ، جنتس منٛز کرو ژٕ تہٕ بہٕ ملاقات۔ ہاے ہاے، یہ ہے اولیاء اللہ۔ والحافظون لحدود اللہ، یِم چھِ رۄب سٕنٛدٮ۪ن حدوٗدن حفاظت کران، یِم چھِ شعائر اللہن حفاظت کران، یِم چھِ رۄب سٕنٛدِس دیٖنس حفاظت کران، یِم چھِ نبی صٲبنِس دیٖنس حفاظت کران۔ اور والحافظون لحدود اللہ وبشر المؤمنین۔ اے نبی، دِ وۄنۍ کٕمن بشارت؟ کٕمن؟ یِمنٕے مومنن۔ کٕمن؟ یِمنٕے مومنن۔ یِمن یِم مومنن متعلق قرآن مجید بیٚیہِ جایہِ فرماوان، یا ایتها النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ فادخلی فی عبادی وادخلی جنتی۔ الغرض میانیو عزیزو، رب سٕنٛدیو وفادارو، پروردگار فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ پروردگار فرماوان، او با ایمان، مرحبا۔ وۄنۍ بوٗزِو ٲخرس پٮ۪ٹھ آیتس متعلق کینٛہہ، بہٕ ہٮ۪مہٕ تۄہہِ اجازت، مگر اَکہِ لٹہِ ؤنِو یا رسول اللہ۔ بیدٲری سان ؤنِو سٲری یا رسول اللہ۔ صلی اللہ علیک یا۔ پاے بوسے کرے۔ سٲری، سٲری۔ پاے بوسے کرے۔ براند کنی تل مرے۔ چھنہٕ لیاقت مے لیکھے حض اوصاف، نعت خوانی کرے تمنا۔ اللہ رب العزت فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، او با ایمانو، کھوژِو خدایس۔ اے با ایمانو، یِمو مون تہٕ زون خدا، یِمو مون تہٕ زون محمد رسول اللہ۔ اے با ایمان، اہل ایمانن مخاطب پروردگار، اتقوا اللہ، کھوژِو کٔمِس؟ لالہٕ، لالہٕ۔ کھوژِو کٔمِس؟ صفات اولیاء بوٗزِو، بوٗزوا؟ گۄڈٕنیُکُے صفت کیٛاہ؟ لالہٕ۔ دوٚیِم، ترٛیٚیِم، حمد کرن وول۔ ژوٗرِم، روزٕ تھاون وول۔ پوٗنٛژِم، رکوع کرن وول۔ شیٚیِم، سٔتِم، رب سٕنٛدٮ۪ن حدوٗدن حفاظت کرن وول۔ ٲٹھِم، نیکی ہٕنٛز دعوت دِوان وول۔ نٔیِم، بُرٲیی نِش رُکاون وول۔ اتقوا اللہ، کھوژ کٔمِس؟ رب اسہِ ونان، کھوژ کٔمِس؟ خدایس کھوژُن کیٛاہ گوٚو ٹاٹھۍ؟ مختصر آیس منٛز سمجھ ژٕ آیت۔ خدایس کھوژُن کیٛاہ حض گوٚو؟ لولہٕ، لولہٕ۔ کانٛہہ ژٕ اکھا ؤنِو۔ خدایس کھوژُن گوٚو نمازٕ پرٕنۍ۔ ہو یُس نماز پانٛژھ پرِ دۄہس، أمۍ سٕے ونوا یہِ کھوٗژ خدایس؟ ییٚمۍ نہٕ وُمبرِ پٔرٕے کِنہٕ سُے کھوٗژ؟ کھوٗژ کُس؟ ہا ؤنِو سٲری۔ کُس کھوٗژ؟ ییٚمۍ ماہِ رمضانس روزٕ تھایہِ، یِہوٚے کھوٗژا خدایس؟ ییٚمۍ مکمل پننہِ مالہٕ منٛز زکوٰۃ دیُت، یِہوٚے کھوٗژا خدایس؟ او ؤنِو، ییٚمۍ حقدارن ہُنٛد حق ادا کوٚر، یِہوٚے کھوٗژا خدایس؟ ییٚمۍ وُمبرِ پوٚزُے یوت ووٚن، اَپُز ووٚنُن نہٕ زٕہٕنۍ، یِہوٚے کھوٗژا خدایس؟ یِہوٚے کھوٗژا؟ رب کیٛاہ دپان؟ اتقوا اللہ، کھوژ کٔمِس؟ کھوژ کٔمِس؟ تہ لولہٕ ؤنِو، بیٚیہِ ؤنِو، کٔمِس؟ خدایس کھوژُن گوٚوا نمازٕ پرنہِ؟ ہا ؤنِو سٲری۔ روزٕ تھاونہِ، زکوٰۃ دیُن، حج کرُن، حقدارن ہُنٛد حق ادا کرُن، یِہوٚے گوٚوا کھوژن وول؟ ہاے ہاے، یُس شخص وۄنۍ یوٗتاہ خدایس آسہِ کھوژان، توجہ، توجہ تھٲیزیو، نمازٕ پانٛژھ تہِ آسہِ پران، روزٕ تہِ، زکوٰۃ تہِ، حج تہِ، ایمان تہِ چھُن اوٚنمُت۔ ایمان تہِ چھُن سُہ ایمان یُس خۄدایس قبوٗل چھُ، سُہ ایمان یُس نبیَس۔ أمۍ سٕے ایمان وٲلِس خۄدا دَپان کیٛاہ؟ لولہٕ کھوژ، کھوژ خۄدایس۔ یہِ چھُ وۄنۍ یوٗتاہ خۄدایس کھوژان۔ خۄدایس کھوژُن گوٚو نا نماز پرنہٕ سۭتۍ، نمازِ ہُنٛد حق ادا کرُن، حقدارن ہُنٛد حق ادا کرُن۔ أمۍ سٕے ونو نا یہِ کھوٗژ خۄدایس۔ یعنی خۄدایس کھوژن وول گوٚو سُہ، ییٚمۍ سٕنٛدٮ۪ن نامۂ اعمالس منٛز گۄنہٕے آسہِ، صرف آسہِ کیٛاہ؟ ثوابٕے یوت۔ أمۍ سٕے ونوا یہِ چھُ خۄدایس کھوژن وول؟ او ؤنِو سٲری، یِہوٚے گوٚو۔ مےٚ دیٖتو جواب، اکھ شخصا چھُ نماز تہِ برابر، ایمان تہِ برابر، روزٕ تہِ برابر، زکوٰۃ تہِ برابر، حج تہِ برابر، کمپلیٖٹ سٲلِم۔ اَپُز نہٕ زندگی منٛز زٕہٕنۍ، کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚمُت زٕہٕنۍ۔ أمِس کیٛاہ وَنو؟ شاباش۔ نہ، سٲری ؤنِو وۄنۍ۔ بس مےٚ دیٖتو أکسٕے کتھِ جواب، یہِ شخص چھا جنتی کِنہٕ جہنمی؟ بس مےٚ گژھِ اکُے جواب تُہُنٛد، یہِ چھا جنتی کِنہٕ جہنمی؟ شاباش۔ ؤنِو سٲری، یہِ کیٛاہ چھُ؟ أمۍ سٕے جنتی چھُ دَپان خۄدا رل ؤلِیَن سۭتۍ۔ کینٛہہ آو نہٕ تۄہہِ سمجھ؟ رۄب فرموون، یا ایھا الذین آمنوا، اے با ایمان، اتقوا اللہ، کھوژ کٔمِس؟ کھوژ کٔمِس؟ خۄدایَس کھوژُن کیٛاہ گوٚو؟ نماز کمپلیٖٹ کرنہِ، روزٕ کمپلیٖٹ کرُن، حق ادا مکمل، یِہوٚے گوٚوا خۄدایَس کھوژُن؟ أمۍ سٕے بندس خۄدا کیٛاہ دَپان؟ اتقوا اللہ، خۄدایَس کھوژنہٕ پتہٕ، وکونوا مع الصادقین، رل کٕمن سۭتۍ؟ او لولا، رل کٕمن سۭتۍ؟ مےٚ دوٚپ، خۄدایہِ، وۄنۍ کیٛاہ مجبوٗری چھےٚ؟ یہِ جنتی بنیو۔ جنتی بنیوا؟ نہ ؤنِو واللہ چھا؟ صفا پور کیو جنتی بنیوا؟ عمل تہِ برابر، ایمان تہِ برابر، أمِس کمِچ ضروٗرت؟ أمِس ما کُنِچ ضروٗرت؟ أمِسٕے خۄدا دَپان، وکونوا مع الصادقین، رل کٕمن سۭتۍ؟ توجہ سان، رل کٕمن سۭتۍ؟ مےٚ دوٚپ، اے رۄبِ ذوالجلال، کیٛاہ وجہ، کیٛاہ دلیٖل؟ أمِس ہے عمل کمپلیٖٹ، یہِ ایماندار، یہِ مکمل ژےٚ کھوژن وول، أمِس کیٛاہ وۄنۍ ضروٗرت ؤلِیَن سۭتۍ رلنس؟ ہاں، أمِس ٲس ؤلِیَن سۭتۍ رلنس ضروٗرت تیٚلہِ، اگر أمِس نماز آسہِ ہا نہٕ تگان کینٛہہ، ؤلِیَس سۭتۍ رلہِ ہے، ؤلی ہیٚچھناوہٮ۪س نماز۔ أمِس ٲس ضروٗرت ؤلِیَن سۭتۍ رلنس، روزٕ تگہِ ہٮ۪نس نہٕ کینٛہہ، ؤلی ہیٚچھناوہٮ۪س روزٕ، نماز تگٮ۪س نہٕ کینٛہہ، ؤلی ہیٚچھناوہٮ۪س نماز، حق ادٲیی تگٮ۪س نہٕ کینٛہہ، ؤلی ہیٚچھناوہٮ۪س حق ادٲیی۔ کیٛاہ گٔے؟ یعنی اسلام آسٮ۪س نہٕ تگان کینٛہہ، ؤلی ہیٚچھناوہٮ۪س اسلام۔ کیٛاہ گوٚو؟ مگر اے رۄب، ژٕ چھُکھ گۄڈَے دَپان، اتقوا اللہ، اتقوا اللہ، ژٕ کھوژ خۄدایَس، ژٕ کر عبادت اور ریاضت کمپلیٖٹ، وکونوا مع الصادقین، پتہٕ رل میانٮ۪ن ؤلِیَن سۭتۍ۔ اے رۄب، وجہ کیٛاہ؟ وۄنۍ کیٛاہ دلیٖل؟ أمِس کیٛاہ وۄنۍ ضروٗرت آ؟ سبحان اللہ۔ اورٕ میلان جواب، مولانا، چون ونُن چھُ صحیح، بظٲہِر چھے نہٕ أمِس ضروٗرت کینٛہہ، مگر سن سن، ابھی تک یہ جو نمازیں پڑھ رہا تھا، ابھی تک یہ جو عبادت اور ریاضت کر رہا تھا، یہ بن دیکھے کر رہا تھا، یہ بن دیکھے کر رہا تھا، لیکن اب جب یہ عبادت اور ریاضت کے بعد، مجھ سے ڈرنے کے بعد میرے ولیوں سے جڑ جائے گا، جڑ جائے گا، پھر اس کا عالم ہی کچھ اور ہوگا۔ ابھی تک نماز پڑھ رہا تھا، بن دیکھے پڑھ رہا تھا، لیکن اب جب یہ نماز پڑھے گا، ایک طرف نماز بھی پڑھے گا، میرا دیدار بھی کرتا جائے گا۔ وُنِس تامَتھ اوس أمۍ سُنٛد ایمان تھیوری۔ وُنِس تام اوس، یہِ اوس تھیوری۔ أمۍ اوس نبی مونمُت ایز تھیوری، قرآن مونمُت ایز تھیوری، لیکن اب جب یہ ولیوں سے مل جائے گا، اب اس کا ایمان تھیوری نہیں رہے گی، اب اس کا قرآن تھیوری پہ مشتمل نہیں رہے گا، اب اس کا کلام تھیوری پہ نہیں رہے گا، بلکہ اس کا پڑھنا، لکھنا، اٹھنا، بیٹھنا، سب کا سب پریکٹیکل بن جائے گا۔ امی موٗجوٗب پروردگار فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ او میانیو بندو، کھوٗژِو خۄدایس، بیٚیہِ رٔلِو کٕمن سۭتۍ؟ کٕمن سۭتۍ رٔلِو؟ لیکن بس أکِس کتھِ دیٖتو مےٚ وۄنۍ جواب، میانیو ٹاٹھیو، میانیو بُزرگو، یُس وۄنۍ ؤلین سۭتۍ رلن وول، أمِس کٔمِس خۄدا گۄڈٕنیتھ دعوت دِوان؟ ایمان اننہٕ پتہٕ کٔمِس دعوت دِوان؟ اتقوا اللہ، خۄدایس کھوژنٕچ۔ گۄڈٕ دوٚپنس، یا ایھا الذین، اے با ایمان، ٹھیٖک۔ امہِ پتہٕ دِژ رۄبن دعوت، اتقوا اللہ، اتقوا اللہ، کھوژ کٔمِس؟ پتہٕ دِژنَے دوٚیِم دعوت، وَکوٗنوٗا مَعَ الصَّادِقیٖن، بیٚیہِ کٕمن سۭتۍ رل۔ لیکن منٛزس کیٛاہ ووٚننَے؟ کھوژ خۄدایس۔ منٛزس کیٛاہ ووٚننَے؟ منٛزس کیٛاہ ووٚننَے؟ ؤنِو وۄنۍ خۄدایس کھوژُن گوٚوا نماز پر؟ ؤنِو سٲری۔ نہ ؤنِو سٲری وۄنۍ۔ نماز پرنی گوٚو۔ یُس نہٕ وۄنۍ نماز پرِ، ؤلین سۭتۍ رلنٕکۍ دم پرِ، سُہ چھا پوٚز ونان کِنہٕ اپُز ونان؟ بولو۔ ماہِ صیامس تعظیم کرنہٕ کینٛہہ، ادب احترام کرنہٕ کینٛہہ، روزٕ تھاونہٕ کینٛہہ، ؤلین سۭتۍ بَرِ دم رلنٕکۍ، سُہ چھا پوٚز ونان کِنہٕ اپُز ونان؟ مگر خۄدا کیٛاہ ونان؟ میانٮ۪ن ؤلین سۭتۍ رل۔ دعوتٕے بٕے چھُسے دِوان، مگر گۄڈٕ کیٛاہ کر؟ شاباش۔ گۄڈٕ کیٛاہ کر؟ اتقوا اللہ۔ کیٛاہ گوٚو وۄنۍ میانیو ٹاٹھیو نماز پرنہِ؟ یِہوٚے گوٚوا؟ یِہوٚے گوٚوا؟ تیٚلہِ کیٛاہ کرن وۄنۍ أزکہِ بعد ییٚتِکۍ لوٗکھ؟ یہِ چھا وعدٕ انشاءاللہ؟ نماز پروا سٲری انشاءاللہ۔ لیکن رسول اللہ، بڑِ پٔرِو صلی اللہ علیہ وسلم سٕنٛدیو وفادارو حضرت ابو ذر غفاری فرماوان، دپان، بہٕ چھُس موسمِ گرما چھُ، بہٕ چھُس نبی پاکس نٮ۪بر نیران، أکِس باغس منٛز چھُ گژھان پکان پکان محمد رسول اللہ۔ اَتہِ چھُ نبی پاک، نبی پاک کھٔزرٕ کُلِچ لٔنٛڈ اَتھس دستِ مُبارکس منٛز رٹان، أتھۍ چھُ دٕنن دِوان، اَمہِ پٮ۪ٹھ چھُ سٲلِم پن پتھر پٮ۪وان۔ دوٚپُن، اے ابو ذر، ژےٚ چھیا پتہ یہِ پتھر کیٛازِ؟ اے ابو ذر، ژےٚ چھے پتہ، ییٚلہِ اکھ بندے خدا مکمل نماز چھُ پران، یِتھ پٲٹھۍ ییٚمہِ لنجہِ پٮ۪ٹھ سٲلِم پن پتھر پیوٚو، پتھر پیوٚو، یُس شخص پانٛژوٕنی نمازن حفاظت چھُ کران، یِتھے پٲٹھۍ چھِ تٔمۍ سٕنٛدۍ گۄناہ سٲری چھٔلِتھ پتھر پٮ۪وان۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ جناب ابو ہریرہ روایت کران، دوٚپُکھ، یُس شخص پانٛژن نمازن حفاظت کران، کٔژن؟ لولہٕ، لولہٕ۔ کٔژن؟ پانٛژن نمازن حفاظت کران۔ پتہٕ دِژٕکھ پننٮ۪ن صحابن مثال، او میانیو صحابو، اکھ شخص آو، أمۍ سٕے چھِ مکان برونٛٹھ کِنٮ۪تھ کۄلہٕ وسان۔ حضوٗرو فرمو، أمِس شخصس چھِ مکان برونٛٹھ، اتھ کۄلہِ منٛز چھُ یہِ شخص دۄہس پانٛژِ لٹہِ سرٛان کران۔ کٔژِ لٹہِ؟ او میانیو یارو، جانثارو، مےٚ ؤنِو، أمۍ سٕنٛدِس پانس پٮ۪ٹھ روزیا ملہٕ داغ کینٛہہ؟ نہ، نہ، یا رسول اللہ۔ دوٚپُکھ، او میانیو یارو، یِہوٚے مثال چھِ تٔمِس نمازِ گُزار سٕنٛز، یُس پانٛژھ وقت نماز چھُ ادا کران، یِتھ پٲٹھۍ نہٕ کۄلہِ منٛز پکن وٲلِس، یِتھ پٲٹھۍ نہٕ کۄلہِ منٛز سرٛان پانٛژِ لٹہِ کرن وٲلۍ سٕنٛدِس پانس پٮ۪ٹھ ملہٕ چھُ روزان کینٛہہ، یِتھے پٲٹھۍ چھُنہٕ پانٛژھ نماز پرن وٲلۍ سٕنٛدٮ۪ن نامۂ اعمالن منٛز گۄناہ روزان کینٛہہ۔ بیٚیہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، نماز چھِ میانٮ۪ن چشمن ہٕنٛز قرۃ عینی بکفی الصلاۃ، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ نماز۔ او میانیو جوانو، اگر تُہۍ ؤلین سۭتۍ رلنُک دم چھِو بران، تو لازمی ہے، لازمی ہے، لازمی ہے، پھر تمہیں پانچ نمازیں ادا کرنی ہوگی۔ انشاءاللہ۔ چھا وعدٕ انشاءاللہ؟ کیازِ کہِ میون محبوب العالم اوس نہٕ بے نمازی کینٛہہ، میون علمدار اوس نہٕ بے نمازی کینٛہہ۔ جو بھی اولیاء گزرے ہیں، وہ کبھی بھی نمازی نہیں تھے۔ ارے، وہ تو توبہ کرنے والے تھے، وہ تو عبادت گزار تھے، وہ تو رب کی حمد بیان کرنے والے تھے، وہ تو روزہ رکھنے والے تھے، وہ رکوع سجود کرنے والے تھے، وہ رب کی سرحدوں کی حفاظت کرنے والے تھے۔ میرے عزیزوں، میرے بزرگوں، وۄنۍ یُس یِمن سۭتۍ جُڑِ، سُہ کیُتھ گوٚژھ آسُن؟ سُہ گوٚژھا وۄنۍ نمازِ گُزار آسُن کِنہٕ بے نماز؟ ؤنِو سٲری، ؤنِو سٲری۔ تیٚلہِ کیٛاہ کٔرِو وۄنۍ؟ شاباش۔ لیکن پانے یوت پرو نہٕ کینٛہہ۔ ہاں؟ پانے یوت ما پرو؟ گھر واجٮ۪ن تہِ پرناوُن۔ ہاں؟ ؤنِو، توتہِ انشاءاللہ تہِ ؤنِو۔ بہٕ حٲران چھُس۔ تُہۍ چھِو سٲری مے وٕچھان۔ انشاءاللہ تہِ ؤنِو توتہِ۔ ؤنِو سٲری انشاءاللہ۔ بیٚیہِ ؤنِو انشاءاللہ۔ گھر واجنہِ تہِ پرناوُن، ماجہِ بیٚنہِ تہِ پرناوُن۔ یہِ چھا وعدٕ انشاءاللہ؟ یہِ چھا وعدٕ انشاءاللہ؟ محبوب العالم شیخ حمزہ مخدومی محبوبی صاحب بڑِ بڑِ رحمت اللہ علیہ، أمِس اوس سٹوڈنٹ اکھ، أمِس ٲس ڈیوٹی پیٖرِ کٲملن تھٲومٕژ، ییٚلہِ بہٕ سفرس نیرٕ، میانہِ خٲطرٕ چھُ ژےٚ گُر اَنُن۔ اَکہِ دۄہ درٛاو پیٖرِ کٲمِل سفرس، مگر یہِ سٹوڈنٹ چھُنہٕ گُرِس اَننٕے۔ بابا داوٗدِ خاکی گوٚو۔ دوٚپنَس، ہتا یارٕ، پیٖر چھُ پرٛاران، ژٕ کَتہِ چھُکھ شٔنگِتھ؟ دوٚپنَس، بہٕ ہٮ۪کہٕ نہٕ آز پیٖرَس روے ہٲوتھٕے۔ گوٚبرِ خیال کر، بہٕ ہٮ۪کہٕ نہٕ آز۔ وجہ؟ دوٚپنَس، بہٕ ییٚلہِ صُبحن مسجد منٛز ژاوُس، تَمہِ ساتہٕ ٲس محبوب العالمن سلام پھِرمٕژ۔ آ، بابا داوٗد، مےٚ گٔے صُبحنٕچ نماز قضا، بہٕ ہٮ۪کَے نہٕ آز دۄہَس پنٛنِس پیٖرَس روے ہٲوِتھ کینٛہہ۔ او ٹاٹھہِ خیال کر، أسۍ نے نمازٕے پران توتہِ محبوب العالمہٕ سٕنٛدۍ دم، أسۍ نے نمازٕے پران توتہِ دستگیٖر صٲبٕنۍ دم، لیکن یِم دم تھٲیِن خۄدا برقرار، یِمن دمن تھٲیِن خۄدا برقرار، یِمن تعلقاتن تھٲیِن پروردگار برقرار۔ اتھ چھِ ونان، أسۍ چھِ کۄکر ناگٕکۍ ونان اتھ پِٹھ، پِٹھ۔ خبر تُہۍ کیٛاہ ٲسِو ونان؟ ہاے ماشاء اللہ، تُہۍ تہِ چھِوا پِٹھٕے ونان؟ چھُنہ اگر گامس منٛز سرپنچ آسہِ، پتہٕ اگر بیٚیِس گژھِ تٔمۍ سٕنٛدِ نیٚچوِس سۭتۍ لڑٲے، ہُمِس چھِ موج دَپان، ہتا یہِ گوٗ کیُتھ، ژھۄپہٕ کٔرِتھ بیٚہوان أنٛدرٕ کَنہِ، یہِ واتنایہِ وٕنہِ تھانس۔ أمِس چھے تۄہہِ زان، یعنی أمِس چھُ پِٹھ SHO سُنٛد تھانہٕ دار، چھا ونان کِنہٕ؟ ہاں، یُس یہِ محبوب العالم سُنٛد مےٚ ناو ونان، یہِ چھُ مےٚ پِٹھ انشاءاللہ۔ یُس بہٕ نبی صٲبٕنۍ دم چھُس نا پران، یہِ چھُ پِٹھ انشاءاللہ۔ مگر یہِ پِٹھ روزِ قٲیِم تہٕ دٲیِم تہِ انشاءاللہ، تِژھ کتھ تہِ چھَنہٕ کینٛہہ۔ بس، ذوقن کرٕ بہٕ روایت اکھ تۄہہِ بیان، ابو داؤد شریفٕچ چھِ یہِ نصف روایت، نصف چھُ یہِ جلال الدین سیوطیو الحاوی للفتاویٰ منٛز لیٖچھمٕژ۔ بڑٕ محبتُک کلام چھُ، یُس أسۍ دم چھِنا پران، یہِ چھُنہٕ خٲلی کینٛہہ، لیکن اَسہِ چھِ اصلاحٕچ ضروٗرت، سُہ کرو انشاءاللہ۔ ہمیں نمازیں پڑھنی ہے، وہ پڑھیں گے انشاءاللہ۔ پانے یوت پرو نہٕ کینٛہہ، گھر واجنہِ تہِ پرناوو انشاءاللہ۔ کورِ تہِ پرناوو، نیٚچوۍ تہِ پرناوو، سٲری پرو انشاءاللہ۔ گرٕ کرو پننیو نمازو سۭتۍ آباد، گرٕ کرو پننیو نمازو سۭتۍ، ؤنِو سٲری انشاءاللہ۔ پیوم یاد، یہِ پِٹھ چھُ ضروٗری تہِ۔ نبی پاک محبتن ٲخری لمحات چھِ۔ اَکہِ دۄہ وعظ پران، وعظ پران پران گٔے، مگر وعظ چھُ نبی پاک عذابِ قبرِ پٮ۪ٹھ پران۔ آو میانیو صحابو، اُمتیو، تتہِ نکیر و منکر، تِم آسن ییٖتیٛاہ ووکھ، تِم آسن خطرناک، وہ ہوگا، یہ ہوگا۔ حضور چھُ بیان کران، سبحان اللہ۔ ییٚتہِ اگر بہٕ وٕنۍ موتس پٮ۪ٹھ بیان کرٕ، توتہِ وتھِ 10 نفرن اوٚش۔ اگر عذابِ قبرس پٮ۪ٹھ بہٕ تہِ بیان کرٕ، توتہِ وتھِ 50 نفرن اوٚش۔ نارملی۔ نبی بیان آسہِ ہا کران۔ حضور ییٚلہِ بیان مۄکلو نا برابر کٔرِتھ، فاروق اعظم گوٚو کھڑا۔ فاروق اعظم گوٚو کھڑا۔ دوٚپنس، اے نبی، مےٚ چھُ أکِس کتھِ ہٕنٛز جواب ضروٗرت۔ دوٚپنس، کیٛاہ عمر؟ دوٚپنس، ٹاٹھہِ نبی، ژےٚ دوٚپُتھ قبرِ منٛز یی نکیر، منکر، تِہِنٛدۍ وُٹھ آسن بٔڑۍ، تِمن آسہِ أچھو کِنۍ نار نیران، ٲسہٕ کِنۍ۔ قبرِ منٛز یِن کٔمۍ، کرٛیٖلۍ، بِچ، سرپھ وغیرہ، ٹھیٖک چھُ۔ اے نبی، مےٚ چھُ اکھ سوال۔ دوٚپنس، عمر، کیٛاہ؟ دوٚپنس، ٹاٹھہِ نبی، یُس چون تہٕ میون یاران چھُنا، یُس چون تہٕ میون دوستان چھُنا، یہِ روزیا قبرِ منٛز تہِ بقار کِنہٕ یہِ گژھِ ختم؟ نبی پاک گوٚژھ کھڑا، دوٚپنس، عمر، یہِ روزِ قبرِ منٛز تہِ برقرار۔ فاروق اعظم گوٚو کھڑا، دوٚپنس، اے نبی، تیٚلہِ چھُے عمر فاروق ونان، یہِ یِن نکیر تہٕ منکر، یہِ یِن کٔمۍ کرٛیٖلۍ، کٕمن چھُ یُن، مےٚ چھُنہٕ خوف کینٛہہ۔ اے نبی، ژٕ چھُکھ دپان نکیر منکر یِن سوال کرنے، اے نبی، عمر چھُ ونان، آنے دو کس کو آنا ہے۔ کیوں؟ آپ کا اور میرا یارانہ برقرار ہے۔ کیوں؟ آپ کا اور میرا دوستانہ برقرار ہے۔ کیوں؟ آپ کا اور میرا جان پہچان برقرار ہے۔ اے نبی، چون پِٹھ چھُ مےٚ برقرار۔ آنے دو پھر قبر میں کون آئے گا؟ نکیر منکر آئیں گے، وہ مجھ سے سوال کیا کریں گے، میں ان سے سوال کروں گا، میں ان سے سوال کروں گا۔ یِم چھِ حدیثٕکۍ الفاظ۔ حافظ سیوطی رحمۃ اللہ علیہ لیکھان الحاوی للفتاویٰ منٛز، دپان ییٚلہِ فاروق اعظمن انتقال کوٚر۔ کیٛاہ کوٚرُن؟ ییٚلہِ انتقال کوٚرُن، نیٚچوِس آو خوابس منٛز۔ نیٚچوِس آو، أمۍ چھِنا دھمکی کینٛہہ تام دِژمٕژ۔ ہاے ہاے، أمۍ چھِنا دھمکی دِژمٕژ۔ نبی آو، دوٚپنس، کیف بک یا ابی؟ او میانہِ بابہٕ صٲبہٕ، ژےٚ سۭتۍ کیٛاہ کوٚر پروردگارن؟ کیٛاہ حال؟ فاروق اعظم ووٚتھ، دوٚپنس، انا فی الجنہ، بہٕ چھُس جنتس منٛز۔ دوٚپنس، بابا، تتھ پٮ۪ٹھ نَے چھُنہٕ کٲنٛسہِ شکھٕے، ژٕے چھُکھٕے جنتی۔ مےٚ ووٚن، ہُم آیا؟ لولہٕ، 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 لولہٕ۔ ہُم آیا؟ دوٚپنس، آ، تِم آیا۔ دوٚپنس، بابا، تی چھُ بوزان، پتہٕ کیٛاہ کوٚرُتھ؟ ژےٚ دَپٮ۪تھ، بٕے کرٕ تِمن سوال۔ وۄنۍ کٔرِتھ تھکا ژےٚ کِنہٕ تِمو کٔرِتھ؟ دوٚپنس، عمر، عبداللہ ابن عمر، بوز۔ ییٚلہِ نکیر تہٕ منکر آو، تِمو دوٚپ مےٚ، "ما ربک؟" چون خدا کُس؟ مےٚ دوٚپمَس، "او نکیر و منکر، من ربکما؟" مےٚ خدایہِ سُنٛد ایڈریس پرٛژھن والیو، مےٚ ؤنِو، تُہۍ کٕم چھِو تہٕ تُہُنٛد خدا کُس چھُ؟ دَپان نکیر چھُ منکرس وَنان، ہتا یارٕ، یہِ کُس ہیوٗ چھُ؟ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ یَتھ دمس تامَتھ چھِ أسۍ اکھ أکِس لوٗکن حساب ہٮ۪وان، مگر گۄڈٕنیُک فردِ بشر یُس اَسی چھُ حساب ہٮ۪وان۔ دَپان منکر ووٚتھُس منکر۔ أسۍ چھِ کٲشِرۍ وَنان، پیٚٹھٕ گوٚژھ بناوُن، پیٚٹھٕ گوٚژھ آسُن۔ پیٚٹھٕ بغٲر چھُ ییٚتہِ اِنسان ناکامٕے۔ تَتہِ تہِ، ییٚلہِ ییٚتہِ تہِ چھُنہ پیٚٹھٕ بغٲر آسان، پَتہٕ چھِ دِوان لوٗکھ پام۔ اَدٕ ییٚلہِ نہٕ رٕژرومتُے اوسُن کٲنٛسہِ سۭتۍ، ییٚلہِ نہٕ رُتُے اوسُن تھوٚومُت کٲنٛسہِ سۭتۍ، چھِنا وَنان؟ چھِنا وَنان؟ پَتہٕ چھِ لوٗکھ تہِ، ہمساے تہِ دِوان پام، اَدٕ ژےٚ تہِ ٲس سا سارنٕے سۭتۍ لڑٲے کَرٕنۍ۔ ییٚلہِ نہٕ اوسُن سوزمُتُے کٲنٛسہِ۔ ہاے ہاے۔ سبحان اللہ، پیٚٹھٕ چھُ ضروٗری۔ دوٚپُن نکیر ووٚتھ منکرس۔ الحاوی للفتاویٰ ہٕچ روایت، حافظ سیوطی رحمۃ اللہ علیہ فرمان، عبداللہ ابن عمر فرمان، دوٚپُن بابن ووٚن نکیر ووٚتھ منکرس۔ دوٚپُن ہتا یارٕ یہِ کُس چھُ؟ آدم سٕنٛدِ وقتہٕ پٮ۪ٹھ یَتھ دمس تام چھِ أسۍ لوٗکن سوال کران، حساب ہٮ۪وان، مگر یہِ کُس شخصا یُس اَسی چھُ سوال کران؟ دَپان منکر ووٚتھ نکیرس۔ او نکیر، او نکیر، ژےٚ چھے نا پتہ ہذا خلیفۃ رسول اللہ؟ او نکیر، ژےٚ چھے نا پتہ یہِ حض چھُے فاروق اعظم نبی صٲبنِس خلیفہٕ سُنٛد خلیفہٕ؟ دَپان ییٚلہِ أمۍ یہِ بوٗز، منکر ووٚتھُس، دوٚپنَس، وۄنۍ کیٛاہ کرو؟ لول، لول، وۄنۍ کیٛاہ کرو؟ منکر ووٚتھُس جواب، دعوا الی حالہ۔ او نکیر، پکھ گژھو خدایس حوالہٕ۔ ترٛاوُن عمر پننِس حالتس منٛز۔ ٹاٹھیو جوانو، نمازوں کی حفاظت کرو، روزوں کی حفاظت کرو، ٹھیک ہے، لیکن پننِس نبی سُنٛد پیٚٹھٕ تہِ بناو۔ لیکن اَسہِ چھُ اعلیٰ حضرتن اکھ سبق اکھ دیُتمُت۔ زٲنِو نا؟ امام احمد رضا سبق اکھ دیُتمُت۔ دوٚپُن، ییٚلہِ پننِس نبی سُنٛد تعارُف آسی کرناوُن، ییٚلہِ نا کٲنٛسہِ آسی وَنُن، ہاں؟ کٲنٛسہِ اگر بیٚہم چھُنا DSP آسان، سُہ چھُ پتہٕ فخرِ سان وَنان، مےٚ چھُ جِجوٗ DSP، ہاں؟ یا ونان چھا؟ أمِس کوٗتاہ فخر آسان ونان ونان بِچارٕ۔ یا اگر کٲنٛسہِ ہیہَر باب کرنل آسہِ، سبحان اللہ، ہاں؟ وۄنۍ چھُنہٕ آز تیوٗتاہ کرنلن آسنُے، یوٗتاہ SP ہُن آسان چھُ۔ معافی دیجیے، یہ معاشرہ ہے میرے بھائیو، ہم سدھرنے کے لیے کبھی تیار نہیں ہیں۔ وۄنۍ اگر کٲنٛسہِ کرنل آسہِ، أمِس کوٗتاہ فخر آسان۔ اعلیٰ حضرت سمجھاوان، اعلیٰ حضرت دپان، نادان، موسیٰ سٕنٛدٮ۪ن مانن والٮ۪ن چھُ وُنہِ تہِ فخر موسیٰ ہس پٮ۪ٹھ۔ عیسیٰ سٕنٛدٮ۪ن مانن والٮ۪ن چھُ، مگر عیسیٰ تہِ تہٕ موسیٰ تہِ ٲسۍ فخر کران نبی پاکس پٮ۪ٹھ۔ نادان، ییٚلہِ تِمن فخر پننِس نبیَس پٮ۪ٹھ، ژےٚ کوٗتاہ گوٚژھُے آسُن؟ اعلیٰ حضرت فرماوان، دپان، ییٚلہِ ژےٚ آسہِ نا پننِس نبی سُنٛد تعارُف کرناوُن، تیٚلہِ ٲسۍ سیٖنہٕ برونٛٹھ کُن کران، نا دادگیری سان ٲسۍ ونان، او نادان، مر کر مٹی میں ملا ہو وہ تیرا نبی ہوگا، کچھ نہ کرے وہ تیرا ہوگا، محتاج ہو وہ تیرا ہوگا، کچھ بھی ہو وہ تیرا ہے، لیکن میرا ہے جس کے تلووں کا دوبن ہے آب حیات، ہے وہ جان مسیحا ہمارا نبی۔ دوٚپنَے سب سے اولیٰ و اعلیٰ، سب سے اولیٰ و اعلیٰ، خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ، اور رسولوں سے اعلیٰ، اور رسولوں سے اعلیٰ۔ یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ رب چھُ دپان، اے با ایمان، کھوژ کٔمِس؟ لولہٕ۔ کھوژ کٔمِس؟ خدایس کھوژُن کیٛاہ گوٚو وۄنۍ؟ شاباش۔ نمازن کروا حفاظت؟ انشاءاللہ۔ کروا انشاءاللہ؟ یہِ چھا وعدٕ انشاءاللہ؟ اللہ رب العزت تھٲینو سلامت۔ پروردگار کٔرنو یہِ بوزُن تہٕ بوزناوُن قبوٗل۔ تُہُنٛد یہِ جمع گژھُن قبوٗل۔ یِمو بچو یہِ محفلہِ خٲطرٕ سۄن چھُ کوٚرمُت، محنت کٔرمٕژ، پروردگار کٔرِن تِہُنٛز سۄ محنت قبوٗل۔ تھوٚد وۄتھو سٲری، کینٛہہ سلامہِ ہٕنٛدۍ بند پرو پننِس محبوبس پٮ۪ٹھ۔ صلوات اللہ تعالیٰ و ملائکتہ و انبیائہ و رسولہ و زینۃ عرشہ و جمیع خلقہ علیٰ منظور احمد پنڈت صٲبَس دعا کرُن۔ شُبہ دعا۔ وعلى آله وأصحابه عليهم السلام ورحمة الله وبركاته. يا نبي سلام. سلام.